رحمان ڈار صٲبٕے یوت چھُ سُہ، ییٚمِس نہٕ مُرشِدَن ہُنٛد ناو چھُے۔ ناو چھُ۔ أمِس وَرٲے، حالانکہِ پَتہٕ آسہِ سُہ گوٚمُت مُرشِدَن نِش، مگر دٔلیٖل چھِ اَتٮ۪تھ أمِس بَنان مُرشِد سٕنٛز۔ ییٚتٮ۪تھ یہِ غٲب گوٚو، ترٛیش چیٚیِن، نہ روٗد نٲرٕے کُنہِ، نہ روٗد نفرٕے کُنہِ۔ نفرٕے کُنہِ۔ یہِ چھُ، مگر أسۍ چھِ کران شُرِ سٕنٛز کَتھ۔ رحمان ڈار باسہِ ییٚتہِ ژاٹہٕ حالہٕ منٛز روٗزمُت۔ گرِکٮ۪ن تہِ دوٚپُس، "نیر سا، ژٕ چھُکھ نہٕ کٲمٕے کران، نیر، أسۍ دِموے نہٕ ییٚتہِ بَتہٕ وَتہٕ کِہیٖنۍ۔" ییٚلہِ ہور گژھو، أمِس چھُنہٕ پَیی وُنہِ بظٲہِر روحٲنی سلوٗک کیٛاہ گوٚو۔ دٔلیٖل اَکھ، اَتھ چھُ روحٲنی طاقت۔ یہِ چھُ علمِ غٲبٕچ دٔلیٖل یِمَن فقیٖرِ خۄدایہِ نِش، یہِ چھِ روحٕچ دٔلیٖل، یہِ چھِ دِلٕچ دٔلیٖل، یہِ چھِ معرفتٕچ دٔلیٖل، یہِ چھِ خۄداے سٕنٛز دٔلیٖل، یہِ چھِ انبیاہَن ہٕنٛز دٔلیٖل، یہِ چھِ ریشَن مُنیَن تہٕ اوتارَن ہٕنٛز دٔلیٖل۔ اگر کانٛہہ شوٚز لٲن چھےٚ وٕنکٮ۪س یَتھ کایناتَس منٛز، سۄ چھےٚ تصوفٕچ لٲن، سۄ چھےٚ صوٗفیتٕچ لٲن، سۄ چھےٚ راہِ سلوٗکٕچ لٲن، سۄ چھےٚ طریٖقتٕچ تہٕ معرفتٕچ تہٕ شریعت۔ حال أمۍ ؤنۍ اَمے ساتہٕ غزل، شٲعری أہنٛز گٔے أتی شروٗع۔ اَمے ساتہٕ۔ اَمے ساتہٕ شروٗع۔ تہٕ أمۍ ووٚن، معرفت مۄیہِ سۭتۍ با دِل بیدار گوس، پرزنوو مے سمسار۔ ماشاء اللہ۔ پرزنوو مے سمسار۔ سمسار۔ سمسار گوٚو یہِ کاینات پرزناوُن۔ سٲرٕے، سٲرٕے۔ کاینات چھنہٕ پرزناونہٕ یِوان اگر 600 ؤری تہِ وٲنٛسہِ آسہِ، 800 ؤری تہِ وٲنٛسہِ آسہِ، علم آسن پوٚرمُت، پیٖر آسنس کٔرمٕتۍ۔ نامُمکِن چھُ سمسار پرزناوُن وۄنۍ۔ تِمو چھُ گۄڈٕ پان وولمُت۔ یوٗسمُت۔ مگر یہِ چھُ روٗشِتھ، أسۍ چھِ کران لڑکہٕ سٕنٛز کتھ، أسۍ چھِ کران ژاٹہٕ حال بچہٕ سٕنٛز کتھ۔ یہِ چھُ ونان، شُنیا گٔژھتھٕے ووتُس بہٕ مطلب۔ أمۍ چھُنہٕ کانٛہہ وظیفہٕ وُنہِ پوٚرمُت۔ أمۍ چھُنہٕ کانٛہہ پیٖر کوٚرمُت۔ بہٕ چھُس وارٕ سَنان، ژٕ تہِ دِ توجہ۔ حقیٖقت، حقیٖقت۔ شُنیا گٔژھتھٕے ووتُس بہٕ مطلب، وحدت لوٚبمَس تار۔ یعنی یہِ چھُ کوٚتام ووتمُت۔ وحدت گوٚو ییٚتٮ۪تھ کُن چھُ، سُہ کَتٮ۪تھ آسہِ تہٕ سُہ آسہِ تٔمۍ سٕے کُنہِ۔ محترم ناظرین، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز چھِ أسۍ تۄہہِ برونٛہہ کنہِ بیٛاکھ اکھ ڈٲلۍ ہٮ۪تھ حٲضِر۔ سُہ گوٚو کہِ تۄہہِ چھُ پتہ کہِ نوٚمَن دۄہَن چھُ آز بَڑٮ۪ن بَڑٮ۪ن گۄنماتَن، بَڑٮ۪ن بَڑٮ۪ن شٲعرَن، بَڑٮ۪ن بَڑٮ۪ن عٲرفِ بِلاہَن ہٕنٛدۍ دۄہ یِوان مَناونہٕ، یَتھ رٮ۪تہٕ کٲلِس منٛز زیادَے پَہمَتھ۔ تہٕ آز تہِ اوس أکِس ڈٮ۪کہٕ بٔڑِس صوٗفی شٲعر گۄنماتھ عبدالرحمان ڈار، المعروف رحمان ڈار یَس وَنان چھِ، یِہُنٛدُے اوس دۄہ، یُس زَن سرینگر صفا کدلَس منٛز چھُ تِہُنٛد روضہ شریٖف۔ تہٕ مولانا صٲب ٲسۍ تور گٔمٕتۍ، یِمو دِژ تَتہِ حٲضِری۔ تہٕ اَسہِ زون مُنٲسِب کہِ أسۍ یِمو مولانا صٲبَن برونٛہہ کُن تہٕ أسۍ پرٛژھو یِمَن کہِ اَسہِ کوٚر پَرُس رحمان ڈار صٲبَس مُتعلِق تھوڑا بہت کَتھ باتھ، مگر یہِ زَن تۄہہِ پَتہ چھُ کہِ اَسہِ چھُنہٕ أکِس پرٛوگرامَس منٛز یَتھ واش نیران کِہیٖنۍ۔ تہٕ آز زون اَسہِ مُنٲسِب کہِ بیٚیہِ پرٛژھو أسۍ کینٛژھا مولانا صٲبَس، أمِس رحمان ڈار صٲبَس مُتعلِق کہِ یِمو کِتھ پٲٹھۍ کٔر پَنٕنۍ زِندگی بسر تہٕ شٲعری منٛز کیٛاہ چھُ یِمو ووٚنمُت، کوکُن چھُ زیادٕ پَہمَتھ اِشارٕ تہٕ کِژھ روٗز یِہٕنٛز زِندگی، کیُتھ روٗد یِہُنٛد یہِ شٲعری تہٕ پیٖر کَم ٲسۍ یِمَن، کینٛژَن کَتھَن روٗز اَسہِ پٔتمِس منٛز وضاحت کَرنَے تہٕ اِنشاء اللہ الرحمن آز چھِ أسۍ تۄہہِ برونٛہہ کَنہِ حٲضِر۔ مولانا صٲب۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یِتھ پٲٹھۍ زَن تُہۍ زانان چھِو سٲری کہِ اوترٕ پٮ۪ٹھ اوس یکے بعد دیگرے تِمن فقیٖر خۄدایَن ہُنٛد، تِمن صوٗفی شٲعرَن ہُنٛد یومِ وِصالٕکۍ دۄہ، یَتھ أسۍ عرس شریٖف وَنان چھِ۔ تہٕ آز اوس تِموٕے منٛزٕ أکِس بہلہِ پایہِ صوٗفی شٲعر حضرت رحمان ڈار صٲبُن یومِ وِصال وَنو أسۍ یا عُرس وَنو أسۍ۔ تہٕ اَسہِ تہِ دِژ تَتہِ حٲضری تبرُکن کینٛژَن مِنٹَن اَندَر۔ تہٕ اَسہِ زون مُنٲسِب کہِ تۄہہِ سۭتۍ کَرو أمِس بہلہِ پایہِ شٲعرَس مُتعلِق کینٛہہ ویٚچھِ پوچھِ کَتھٕ، تاکہِ أسۍ سٲری گژھو زٲنیاب تِمَن کَتھَن، یِم وُنہِ لگ بگ اَسہِ نِش آسَن نہٕ واژمٕژ۔ کیٛازِ ییٚلہِ أسۍ وٕچھان چھِ، اوترٕ پٮ۪ٹھ یِم اَسہِ دۄہ مَنٲے، اَسہِ ٲس پَتہ خۄدا دِ نجات، خۄدا دِ نجات، یِم ما چھِ ژھۄکیومُت یہِ تصوُفٕچ لٲن۔ مگر یوٚتَتھ أسۍ گٔے، خاص شمس فقیٖر صٲبُن گٔے، صمد میٖر صٲبُن گٔے، رحیم صٲبُن گٔے، یا بیٚیہِ کُنہِ جایہِ گٔے، تَتہِ ٲسۍ زَن سٲرٕے کٔشیٖر ٲس آسان ژۄپٲرۍ آمٕژ ژٔسِتھ، مرد و زَن، بیٚیہِ اوس آسان باضٲبطہٕ مٲلہٕ اَکھ لٔگِتھ مۄنجہِ گَڑٮ۪ن ہُنٛد، ییٚتٮ۪ن نہٕ پَتہٕ لَتھ ترٛاونَس تہِ موقعہٕ اوس۔ اَتھ بارَس منٛز چھِ أسۍ شُکُر کَران اللہ تعالیٰ ہَس کُن تہٕ تُہۍ سٲری سان۔ اَسہِ پَزِ اَتھ پٮ۪ٹھ حمد تہِ کَرُن، شُکُر کَرُن، پاک پروردگارا، پاک پروردگارا، یۄس یہِ صوٗفیتٕچ لٲن چھےٚ۔ وٕچھ حظ، وٕنکٮ۪س ییٚلہِ أسۍ وٕچھان چھِ عالمی لیولہِ منٛز، تہٕ أسۍ کَرو پنٛنہِ کٔشیٖرِ ہِنٛز کَتھ، کانٛہہ چھُنہٕ کٲنٛسے سۭتۍ اِسلٲمی حیثیتَس منٛز۔ ییٚلہِ زَن اِسلام چھُ یَکُت، مساوات، نعمت، رحمت، محبت، مِلژارُک سبق دِوان ہر جایہِ۔ مگر أسۍ سٲری چھِ وٕچھان، خاص کر تُہۍ یِم زَن فونَن سۭتۍ زیادٕ رٲبطہٕ چھُو، تُہۍ چھِو دۄہَس منٛز تِم سٲری حالات وٕچھان تہِ تہٕ بوزان تہِ۔ أسۍ کوٚت وٲتمٕتۍ چھِ، أسۍ کیٛاہ بوزان چھِ؟ تہٕ مےٚ باسان، کُلۍ کٔٹۍ تہِ چھِ تنٛگ آمٕتۍ۔ واقعی۔ کیٛازِ یَتھ زٔمیٖنہِ پٮ۪ٹھ یِم کَتھٕ أسۍ کَران چھِ فونَن پٮ۪ٹھ، سۄ زٔمیٖن چھَنہٕ بوزان۔ تَمہِ زٔمیٖنَس پٮ۪ٹھ یِم گاسہٕ تُلۍ چھِ، کُلۍ کٔٹۍ چھِ، تِم تہِ چھِ بوزان۔ ہاں، کَتھ چھِنہٕ تِم کَران، تِم چھِ پَنٕنۍ پٲٹھۍ بزبانہِ حال سورُے کینٛہہ وٕچھان تہِ تہٕ بوزان تہِ تہٕ کَتھ تہِ کَران۔ وَنان تہِ۔ مےٚ باسان، اِنسانٕے یٲتۍ چھِنہٕ آمٕتۍ وۄنۍ تنٛگ، کُلۍ کٔٹۍ تہِ چھِ آمٕتۍ تنٛگ۔ کیٛازِ رٮ۪وایت چھِ یی کہِ ییٚلہِ پَتھ کالہِ پیغمبرن ہُنٛد سلسلہٕ چالو اوس گوٚمُت تہٕ کانٛہہ پیغمبر اوس 100 ؤرِیَس، 200 ؤرِیَن، پتہٕ اوس بیٛاکھ پیغمبر یِوان۔ مگر ییٖتِس کالس نہٕ دُنیاہَس منٛز ناچٲکی ہُنٛد زیادٕ غلبہٕ اوس گژھان، غلط کامٮ۪ن ہُنٛد، تیٖتِس کالس اوس نہٕ بیٛاکھ پیغمبر یِوان کینٛہہ۔ پتہٕ ٲس سۄ زٔمیٖن ترٛہہِ ترٛہہِ کران تہٕ أتی ٲس رجوع کران بزبانہِ حال خۄدایَس کُن، پاک پروردگارا، أسۍ آے وۄنۍ تنٛگ نۄمن اِنسان نِش، ژٕ سوزتن کانٛہہ اِنسان یِمن یُس یِمن ہدایت دِیہِ ہے۔ یِہوٚے وجہ چھُ، پتہٕ اوس اللہ تعالیٰ ہن أتھۍ قومس منٛز أکِس اِنسانس پیغمبر دٔپِتھ تتھ منٛز مبعوث کران تہٕ سُہ اوس تِمن بیٚیہِ پتہٕ وَتھ ہاوان تہٕ نیران اوسُس کینٛہہ کال بیٚیہِ۔ یِتھَے پٲٹھۍ چھُ وٕنکیٚس ییٚلہِ أسۍ وٕچھان چھِ کٔشیٖرِ ہِنٛدِس لیولہِ منٛز اِسلٲمی طور، اِسلٲمی طریٖقس اندر اَسہِ کیٛاہ چھُ وٕنکیٚس گوٚمُت۔ سۄ ناچٲکی، سُہ تبرہ چھُ یِوان اکھ أکِس وننہٕ، ییٚتٮ۪ن وۄنۍ أسۍ دپان چھِ، تیٚلہِ کیٛاہ چھُ اسلام؟ اما ییٚمِس نہٕ وُنہِ اسلامس سۭتۍ لۄے کھۄے چھےٚ، لۄکُٹ بچہِ چھُ، 18 وُہُر، 16 وُہُر، أمِس چھُ وُنہِ اسلٲمی دُنیا وٕچھنَے۔ یہِ چھُ تصور کران، زیرے چھُ یی۔ غٲر مُسلِم سٕنٛز کرو نہٕ أسۍ کتھ، أسۍ کرو پننٮ۪ن مُسلمان بچن ہٕنٛز کتھ۔ ییٚلہِ یِہوٚے تاثُر روزِ تِمن بچن، یہِ أسۍ بوزان چھِ یا یہِ تِم بوزان چھِ، خبر تِمن ما دَرِ اوپ ژوپ یِہوٚے۔ تِم ما دَپَن، یی چھُ زہرا؟ تہٕ أسۍ منٛگو سٲری، پاک پروردگارا، اَسہِ بچاو وۄنۍ، اَسہِ کر پَنُن پناہ عطا۔ تہٕ مےٚ اوس وَنُن یہِ کہِ بہٕ تہِ اوسُس دَپان، زہرا یہِ تصوفٕچ لٲن چھِ زہرا ژۄکیمٕژ، مگر اَتھ چھُ اَکھ غٲبی طاقت۔ کیٛازِ یہِ چھُ روحٲنی دٔلیٖل اَکھ، اَتھ چھُ روحٲنی طاقت۔ یہِ چھُ علمِ غٲبٕچ دٔلیٖل یِمَن فقیٖرِ خۄدایہِ نِش، یہِ چھُ روحٕچ دٔلیٖل، یہِ چھِ دِلٕچ دٔلیٖل، یہِ چھِ معرفتٕچ دٔلیٖل۔ یہِ چھےٚ خۄداے سٕنٛز دٔلیٖل، یہِ چھےٚ انبیاہن ہٕنٛز دٔلیٖل، یہِ چھےٚ ریشن مُنین تہٕ اوتارن ہٕنٛز دٔلیٖل۔ اگر کانٛہہ شوٚز لٲن چھےٚ وٕنکیٚس یتھ کایناتس منٛز، سۄ چھےٚ تصوفٕچ لٲن، سۄ چھےٚ صوٗفیتٕچ لٲن، سۄ چھےٚ راہِ سلوٗکٕچ لٲن، سۄ چھےٚ طریٖقتٕچ تہٕ معرفتٕچ تہٕ شریعتٕچ لٲن چھےٚ حض۔ سۄ چھےٚ اولیاہن، بزرگانِ دیٖنن ہٕنٛز، صوٗفین، مُنین تہٕ ریشن ہٕنٛز لٲن۔ باقٕے چھِو تُہۍ تہِ وٕچھان، مےٚ چھَنہٕ ضروٗرت وننٕچ کینٛہہ، تُہۍ چھِو تہِ سورُے زانان۔ أسۍ کیٛاہ کیٛاہ چھِ وٕنکیٚس وٕچھان تہِ۔ خۄدایا، وۄنۍ مہٕ وٕچھناو اَسہِ تہِ زیادٕ کینٛہہ، یہِ أسۍ وٕنکیٚن وٕچھان چھِ۔ تہٕ بہرحال، أسۍ کَرو بیٚیہِ، واتو أسۍ پننِس پوینٹس پٮ۪ٹھ۔ تہٕ آز اوس یِتھسٕے أکِس بہرِ پایہِ صوٗفی شٲعر سُنٛد حضرت رحمان ڈار صٲبُن دۄہ۔ تہٕ رحمان ڈار صٲب چھِ تِمنٕے تَمہِ پھُلٕے وَنہٕ منٛزٕ اَکھ مُشکدار پوش، یُس پھُلٕے وَن پھوٚلمُت چھُ یکے بعد دیگرے یَتھ سانہِ کٔشیٖرِ منٛز صوٗفیت کِس ناوَس پٮ۪ٹھ، تصوف کِس ناوَس پٮ۪ٹھ، فقیٖرِ خۄداے ہٕنٛدِس ناوَس پٮ۪ٹھ، صوٗفی شٲعرَن ہٕنٛدِس ناوَس پٮ۪ٹھ، یَتھ منٛز مومِن صٲبنہِ پٮ۪ٹھٕ، أسۍ کَرو وۄنۍ مومِن صٲبنہِ پٮ۪ٹھٕ کَتھ، مومِن صٲب، محمد گٲمی صٲب، وہاب صٲب، احمد بٹوٲرۍ صٲب، یہِ ہسا یہِ صمد میٖر صٲب، شمس فقیٖر صٲب، شاہ غفوٗر صٲب، رحیٖم صٲب، تہٕ یِتھَے پٲٹھۍ آز اوس رحمان ڈار صٲبُن دۄہ۔ تہٕ یہِ تہِ چھُ تٔتھۍ زمانَس منٛز زامُت تہِ، تٔتھۍ زمانَس منٛز پرٛتھیومُت تہِ، بلکہِ چھُ محمد گٲمیُن ہم عصر اوسمُت۔ تہٕ یہِ کَتہِ زاو، کر زاو، کَتہِ پرٛتھیو، کَتہِ چھُ وٕنکیٚس أہُنٛد روزٕ، یِم چھِ کینٛہہ کَتھٕ یِمَن پٮ۪ٹھ أسۍ روشنی ترٛاوو۔ تہٕ یہِ حض چھُ بشیٖر صٲب، یوٗت کال توٲریٖخَن ہُنٛد وَنُن چھُ، یہِ چھُ چھَژٕ بَلہٕ پیوٚمُت تھَنہٕ، چھَژٕ بَلہٕ سرینگر۔ تہٕ پَتہٕ چھُ أہُنٛد مول یا أہُنٛدۍ اجداد ما یِم أمِس ٲسۍ، تِم ما آسَن پَتہٕ گٔمٕتۍ صفا کٔدلہِ علاقَس کُن سکوٗنت کرنہِ۔ تہٕ دَپان چھِ پَتہٕ ہسا بنوو مُریٖدو أہٕنٛدیو أمِس صفا کٔدلہٕ لۄکٕٹ مۄکٕٹ سادٕ مکانَن، تہٕ پَتہٕ اوس یہِ بسان تٔتھۍ۔ ییٖتِس بٔڑِس صوٗفی شٲعرٕ سُنٛد زایہِ دۄہ گوٚژھ آسُن ٹاکارٕ پٲٹھۍ، یہِ کَتھ سَنَس منٛز زاو۔ مگر یہِ چھِ عجیٖب غریٖب کَتھ کہِ اُہُنٛد زایہِ سَن چھُنہٕ لیکھِتھ کینٛہہ۔ وفاتُک سَن چھُ لیکھِتھ۔ أڑۍ مورِخ چھِ لیکھان 1900 منٛز ہسا، 1900 عیسوی منٛز کوٚر أمۍ وفات۔ أڑۍ چھِ لیکھان نہ، 1875 یا 72 منٛز۔ گوٚو، اَتھ پٮ۪ٹھ تہِ چھُ اختلاف۔ زا سَنَس پٮ۪ٹھ چھُ ٹوٹلی یہِ کَتھ سیٚکہٕ پٲٹھۍ کہِ اَسہِ ہسا چھَنہٕ پَتہ، مگر وفات کِس سَنَس پٮ۪ٹھ تہِ چھُ اختلاف۔ تہٕ ییٚلہِ زَن وۄنۍ نِمو أسۍ 1875، اگر سُہ تہِ أسۍ مانون 95 یا 85 یا 100 وٲنٛسہِ، تیٚلہِ چھُ 1775 منٛز، 1772 منٛز یا 70 منٛز یا 80 منٛز زامُت تھاونہٕ پیوٚمُت۔ گوٚو، ییٚلہِ أسۍ اوٚتَتھ گژھو، اَتھ توٲریٖخی پس منظرس پٮ۪ٹھ، أمۍ تہِ چھِ تِم سٲری دور وٕچھمٕتۍ۔ خواہ سُہ پٹھان دور اوس، خواہ سُہ سِکھ دور اوس یا ڈوگرا شاہی اوس، تِم سٲری ظُلم ستم، تِم تشددٕکۍ تِم سٲری مرحلہٕ چھِ أمۍ تہِ وٕچھمٕتۍ پننیو أچھو، یہِ ہسا یہِ تَتھ منٛز چھُ یہِ پرٛتھیومُت، یِم زَن باقٕے صوٗفیو سٲری وٕچھمٕتۍ چھِ۔ تہٕ یہِ چھُ اُہُنٛد، یہِ ہسا یہِ، کٲشِر پٲٹھۍ زندگی ہُنٛد مۄختصر تعارُف۔ وۄنۍ روٗد سوال کہِ یہِ کیٛاہ کٲم اوس کران؟ یِتھ پٲٹھۍ زَن باقٕے صوٗفی شٲعر ٲسۍ ژاٹہٕ حالَن منٛز گژھان پشمیٖن کامہِ یا قٲلیٖن کامہِ، اَتھٕ کامہِ یَتھ وَنو أسۍ، توسہٕ، یا یِتھ پٲٹھۍ أسۍ وَنان ٲسۍ، یِتھَے پٲٹھۍ چھُ یہِ تہِ کھنٛڈواو کامہِ اوسمُت گژھان۔ کھنٛڈواو طٲیفہٕ چھُ اَکھ طٲیفہٕ، یُس اَسہِ اوترٕ ووٚن، یِم ٲسۍ پشمیٖن وَنان۔ تہٕ یہِ تہِ اوس گژھان ژاٹہٕ حالَس تٔتھۍ۔ مگر أمِس ٲس اللہ تعالیٰ ہَن عنایت کٔرمٕژ، مےٚ باسان، زٮ۪نہٕ پٮ۪ٹھَے۔ یہِ اوس نہٕ تَتہِ روزان ژاٹہٕ حالَس منٛز کینٛہہ۔ یہِ اوس یِوان ژٔلۍ ژٔلۍ، یا توجہ اوس نہٕ دِوان۔ یہِ اوس تِم کَتھٕ کَران، یِم نہٕ ہُمَن، یِتھ پٲٹھۍ اَسہِ اوترٕ ووٚن نیام صٲبَس مُتعلِق، تَمے آیہِ اوسمُت یہِ تہِ کَتھ کَران۔ تہٕ ٲخٕر کار آو وۄستہٕ تہِ، یُس ژاٹہٕ حالُک اوس، تٔمِس تہِ ما ٲس کٲم نیران اَمہِ سۭتۍ، سُہ تہِ آو تنٛگ۔ سُہ اوس وَنان وۄستہٕ یِہِنٛدٮ۪ن گَرِکٮ۪ن، یہِ چھُنہٕ ییٚتہِ روزان، یہِ چھُ وَنان اورُک یورُک۔ گوٚو، گَرِ تہِ ٲسۍ أمِس وۄنۍ ستاوٲنۍ، ژٕ کیٛازِ چھُکھ نہٕ روزان، ژٕ کیٛازِ چھُکھ یِوان ژٔلۍ ژٔلۍ؟ اگر تَتہِ 10 بَچہِ چھِ، تِم چھِ کَران کٲم، ژٕ کیٛازِ چھُکھ نہٕ؟ تہٕ ہورٕ گژھان اوس وۄنۍ یہِ چوب دی دی اوٚتَتھ، تہٕ تَتہِ اوس نہٕ روزان یہِ دِلہٕ سان کِہیٖنۍ۔ أمِس اوس نہٕ۔ ٲخٕر کار آو تنٛگ وۄستاد۔ وۄستہٕ أمۍ لوے أمِس، لایَس نہ، واریاہ لوینَس، تہٕ کوٚرُن گَرِکٮ۪ن حوالہٕ۔ گَرِکیو تہِ ژھُن کٔڑِتھ۔ ہاٹھ پھُٹرووُس، دوٚپُس، "نیر، ییٚتہِ بَنہِ نہٕ بَتہٕ وَتہٕ کینٛہہ۔" پَتہٕ چھِنہ وَنان، "ہے، بَتہٕ وَتہٕ کَتہِ بَنہِ ییٚتہِ؟" چھُ یہِ روٗشِتھ وۄنۍ کینٛژَن دۄہَن۔ گَرٕ تہِ چھُنہٕ گژھان، پھیران۔ ییٚلہِ یہِ روشان چھُ یہِ بَچہِ، آز تہِ اگر روشان، یہِ چھُنہ پَتہٕ پھیران، آنٛگنَس گَلِیَن پھیران، وان پَنجَن پٮ۪ٹھ آسان بِہِتھ، وۄدنی آسان کُنہِ جایہِ، یہِ چھُ یِہوٚے آوارٕ ہیوٗ دۄن ژۄن دۄہَن روزان۔ یِتھَے پٲٹھۍ روٗد ڈار صٲب تہِ، خاص تٔمِس 12 ؤری وٲنٛس ٲس، 13 ؤری وٲنٛس ٲس، اَتھ چھَنہ یِژٕے وٲنٛس آسہِ، تہٕ یہِ روٗد یہِ ہسا یِتھَے پٲٹھۍ پھیران۔ دَپان، اَکہِ دۄہ چھُ یہِ وَتہِ پٮ۪ٹھ بِہِتھ عیٖد گاہ کِنۍ، اَپٲری وَتہِ عیٖد گاہ سایڈَس۔ اَپٲرۍ درٛاو بُزرگ اَکھ، وٲنٛسٹھ اِنسان، سفید ریش کٔرِتھ، أمِس چھِ آبہٕ نٲر اَتھَس منٛز، کترِ نارِ۔ ٲسۍ نا تِمَن دۄہَن کترِ نارِ۔ تہٕ أمۍ وُچھ یہِ بَچہٕ تہٕ دوٚپنَس، "ہے گوٚبریا، تَلہ یہِ آبہٕ نٲر دِ مےٚ پَکنٲیِتھ، مےٚ حظ چھُ عٲلۍ مٔشیٖد گژھُن۔ عٲلۍ مٔشیٖد چھِ پَتہٕ تَپٲرۍ۔ یہِ دِتہٕ مےٚ توٚتامَتھ پَکنٲیِتھ۔" یہِ آو تہٕ أمۍ پَکنٲو یہِ، مگر اَتھ منٛز ٲس آبہٕ نٲر بٔرِتھ۔ یہِ اوس نہ فاقے، أمِس ٲس نہ ترٛیش تہِ لٔجمٕژ، یہِ اوس نہ وۄنۍ روٗشمُت گَرِ۔ أمۍ چیٚیہِ یہِ آبہٕ نٲر یَڈ بٔرِتھ۔ آبہٕ نارِ گوٚو نہٕ کَم کینٛہہ، مگر أمۍ چیٚیہِ یَڈ بٔرِتھ۔ ہُمۍ دوٚپُس، ہُمۍ وُچھ نا یہِ چٮ۪وان۔ دوٚپنَس، "گوٚبریا، کیٛازِ ترٛیش چھےٚ زیادٕ لٔجمٕژ؟ چےٚ، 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 چےٚ بٔرِتھ، چےٚ یَڈ بٔرِتھ، چےٚ یَڈ بٔرِتھ۔" سُہ تہِ گوٚو خۄشٕے۔ تہٕ أمۍ چیٚیہِ یَڈ بٔرِتھ۔ کھوٚژۍ کھوٚژۍ چیٚیَن گۄڈٕ تہٕ پَتہٕ اوس دَپان، یہِ أڑٕے چَمہٕ تہٕ یہِ دِمہٕ بہٕ واپَس۔ ییٚلہِ تٔمۍ وُچھ یہِ بُزرگَن چٮ۪وان، تٔمِس باسیو، ییٚمِس چھِ ترٛیش لٔجمٕژ، تیٚلہِ کیٛازِ دِیہِ ہے یہِ اَتھ نارِ تھپھ؟ تہٕ أمۍ چیٚیہِ، تٔمۍ دِتُس مَٹہِ مَٹہِ، چےٚ، چےٚ کۭژاہ چےٚ، کینٛہہ چھُنہٕ پَرواے۔ ییٚلہِ أمۍ چیٚیہِ یہِ ترٛیش، بُزرگ گوٚو غٲب۔ سُہ چھُنہٕ اَتہِ کِہیٖنۍ۔ أمِس بدلیو حال۔ أمِس گوٚو أتی بدل حال۔ حضرت رحمان ڈار صٲبٕنۍ کَتھ کٔر اَسہِ ییٚتٮ۪تھ تہٕ تُہٕنٛدِ زِندگی ہُنٛد کوٚر اَسہِ تھوڑا بہت ییٚتٮ۪تھ مۄختصر تۄہہِ برونٛہہ کَنہِ بیان کہِ کِتھ پٲٹھۍ کَتہِ زاو، کِتھ پٲٹھۍ اوس بَچپَن تِہُنٛد تھوڑا۔ تہٕ ییٚتٮ۪تھ آیہِ یہِ کَتھ برونٛہہ کُن کہِ ییٚلہِ تٔمِس فقیٖر سۭتۍ لوٚگ، بظٲہِر باسیو نہٕ أمِس گۄڈٕ کینٛہہ یہِ کُس چھُ، تہٕ مگر کیٛاہ چوو أمۍ اَمہِ نارِ منٛزٕ، تہٕ یُس أمِس حال اَتٮ۪تھ بدلیو، تہٕ گوٚو اَتٮ۪تھ تہِ چھُ اَسہِ باسان کہِ واقعی فقیٖر نظر، یۄس اَسہِ پٔتمٮ۪ن پروگرامَن منٛز ووٚن نیام صٲبَس تہِ، شمس صٲبَس تہِ، تہٕ یِہوٚے فقیٖر نظر چھےٚ پیٚمٕژ ڈار صٲبَس تہِ۔ تہٕ اَتہِ چھُ ٹاکارٕ تَران ییٚتٮ۪تھ فِکرِ کہِ یوٚتام نہٕ نظر آسہِ، نظرِ وغٲر چھُنہٕ کُنہِ جایہِ اَسہِ گژھان کِہیٖنۍ نظرِ۔ کیٛازِ ییٚلہِ أسۍ وٕچھان چھِ صحابی تہِ وٕچھان چھِ أسۍ، أسۍ نِمون حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ، ییٚلہِ 40 ؤری ٲس تِمن وٲنٛس تہٕ نظر پیٚیہِ، یا 50 ؤری یا 30 ؤری ٲس وٲنٛس تہٕ نظر پیٚیہِ نبی برحق صلی اللہ علیہ وسلم سٕنٛز تہٕ عالم بدلیو۔ یِتھَے پٲٹھۍ چھُ گوٚو ییٚلہِ تہِ أسۍ کٲنٛسہِ ہٕنٛز تہِ کَتھ کَرو، کٲنٛسہِ تہِ بُزرگہٕ سٕنٛز، اولیاء سٕنٛز، تہٕ واقعی چھِ ییٚلہِ نظر یِمَن، اگرچہِ یِم ٲسۍ آسان مادر زادے تہِ، مگر تَمہِ پَتہٕ تہِ اوس ییٚلہِ کٲنٛسہِ فقیٖر سٕنٛز صحبت کَران ٲسۍ اختیار، تہٕ یِہُنٛد عالم اوس واقعی بدلان۔ بشیر صٲب، یِم تہِ صوٗفی شٲعر چھِ، تِمن ہٕنٛدۍ ظٲہری وۄستاد چھِ۔ پیٖر کٔمۍ کوٚر، کَتہِ کوٚرُن، کیٛاہ کوٚرُن؟ رحمان ڈار صٲبٕے یوت چھُ سُہ، ییٚمِس نہٕ مُرشِدَن ہُنٛد ناو چھُے۔ أمِس وَرٲے، حالانکہِ پَتہٕ آسہِ سُہ گوٚمُت مُرشِدَن نِش، مگر دٔلیٖل چھِ اَتٮ۪تھ أمِس بَنان مُرشِد سٕنٛز۔ ییٚتٮ۪تھ یہِ غٲب گوٚو، ترٛیش چیٚیِن، نہ روٗد نٲرٕے کُنہِ، نہ روٗد نفرٕے کُنہِ۔ یہِ چھُ وُنہِ عٲلمہٕ چھِ یہِ واتنَے، نزدیٖکٕے چھُ توٚتَن ووتمُت۔ أمِس بدلیو حال، أمۍ ؤنۍ اَمے ساتہٕ غزل، شٲعری أہٕنٛز گٔے أتی شروٗع۔ اَمے ساتہٕ۔ اَمے ساتہٕ شروٗع۔ تہٕ أمۍ ووٚن، معرفت مۄیہِ سۭتۍ با دِل بیدار گوس، پرزنوو مۄیہِ سمسار۔ ماشاء اللہ۔ پرزنوو مۄیہِ سمسار۔ سمسار گوٚو یہِ کاینات۔ کاینات سٲرٕے، سٲرٕے۔ کاینات چھَنہٕ پرزناونہٕ یِوان اگر 600 ؤری تہِ وٲنٛسہِ آسہِ، 800 ؤری تہِ وٲنٛسہِ آسہِ، علم آسن پوٚرمُت، پیٖر آسنس کٔرمٕتۍ، نامُمکِن چھُ سمسار پہچان۔ یہِ نَے پانس چھُنہٕ پہچان، سمسار کتھ پہچانہِ؟ مگر بالہٕ پانہٕ پٮ۪ٹھے اتٮ۪ن چھُ ٹیٖن ایجس منٛز چھُ سُہ امہِ ساتہٕ۔ یہِ چھُ ونان معرفت مۄیہِ سۭتۍ، یُس أمۍ ترٛیش چیٚیہِ، با دِل بیدار گوس۔ ییٚلہِ بہٕ بیدار گوس، پرزنوو مۄیہِ سمسار۔ یُس یہِ پرزنوو مۄیہِ سمسار چھُ، گوٚو أمۍ پہچون گۄڈٕ تیٚلہِ پنُن پان، پتہٕ پہچونُن سمسار۔ سمسار کیٛاہ گوٚو؟ سمسار گٔے آسمان، سمسار گٔے زٔمیٖن، سمسار گوٚو بٲطِن، سمسار گوٚو ظٲہِر، سمسار گوٚو سٲرٕے کاینات۔ مگر وظیفہٕ پٔرۍ نہٕ أمۍ، چِلہٕ کٔڑۍ نہٕ أمۍ کِہیٖنۍ، پیٖر کٔرۍ نہٕ أمۍ، یہِ چھُ روٗشمُت۔ بیٚیہِ لۄکُٹ جوان۔ یہِ چھُ وۄستَن تہِ ژھُنمُت کٔڑِتھ، گَرِکٮ۪و تہِ ژھُنمُت کٔڑِتھ۔ جوان تہِ ما چھُ یہِ؟ یہِ چھُ ٹیٖن ایجَس منٛز۔ یُس یہِ شعر أمۍ ووٚن، اَتھ چھُ ناوٕے پرزنوو مۄیہِ سمسار۔ یہِ چھُ گۄڈٕنِچ غزل أہٕنٛز۔ پَتہٕ چھُ یہِ وَنان، ژۄپور ژھٲنٛڈِتھ تحقیٖق کوٚرُم، کانٛہہ نو چھی وفادار۔ سامعیٖن حضرات، ژۄپور ژھٲنٛڈِتھ تحقیٖق کوٚرُم، کانٛہہ نو چھی وفادار۔ ژھونٛڈُم پانَس نِش اغیار، خۄدا چھُم نگہدار۔ ییٚلہِ یہِ شعر أسۍ پرکھاوو، یہِ چھُ وَنان، کانٛہہ نو چھی وفادار۔ ژۄپٲرۍ ژھونٛڈِتھ، ژۄپٲرۍ ژھٲنٛڈِتھ، أمۍ کر ژھانٛڈیو؟ یہِ ما ژھونٛڈٕے، یہِ وۄستَن ژھُن کٔڑِتھ، یہِ گرِ ژھُن کٔڑِتھ، یہِ روٗشمُت چھُ۔ ہُمہِ ترٛیشہِ دام سۭتۍ، یہِ ٲس نہٕ ترٛیش، یہِ اوس مۄیہِ معرفت۔ تَوَے ووٚن أمۍ معرفت مۄیہِ سۭتۍ، معرفت مۄیہِ سۭتۍ، یعنی تَمہِ شراب سۭتۍ، ییٚمہِ سۭتۍ زان گژھان چھِ۔ معرفت گٔے زان۔ عٲرِف چھُ وَنان پَتہٕ، ییٚمِس زان آسہِ۔ یہِ چھُ وَنان معرفت مۄیہِ سۭتۍ، تَمہِ مۄیہِ سۭتۍ، تَمہِ ترٛیشہِ سۭتۍ، یۄس معرفتُک مۄے اوس۔ معرفت مۄیہِ سۭتۍ با دِل بیدار گوس، مےٚ گوٚو دِل بیدار۔ پرزنوو مۄیہِ سمسار۔ ژۄپور ژھٲنٛڈِتھ، ژۄپور ژھٲنٛڈِتھ، 18,000 عالمن ژھٲنٛڈِتھ۔ ژۄپور ژھٲنٛڈِتھ تحقیٖق کوٚرُم، تحقیٖق کوٚرُم۔ أمۍ کر کوٚر تحقیٖق؟ مگر یہِ چھُ وَنان تحقیٖق کوٚرُم۔ یہِ کَمہِ سۭتۍ؟ ترٛیشہِ دام سۭتۍ۔ گوٚو، أمِس گٔے سٲری منظر یَلہٕ، آسمانَن زٔمیٖنَن ہٕنٛدۍ دروازٕ گٔے۔ یہِ چھُ وٕچھان، تَوَے چھُ وَنان، پرزنوو مۄیہِ سمسار۔ گوٚو، أمۍ پرزنوو ہیٚرِم دُنیا تہِ، بٔنِم دُنیا، سمسارَس منٛز چھُ یِوان سورُے۔ اَتھ چھِنہ سمسار وَنان سٲرسٕے۔ سمسار حظ چھُ بے وفا۔ تہٕ پَتہٕ چھُ وَنان، ژۄپور ژھٲنٛڈِتھ۔ ژۄپور ژھٲنٛڈِتھ گوٚو جنوٗب و مشرق و مغرب، ہیٚرِ بۄن، ژۄپور ژھٲنٛڈِتھ تحقیٖق کوٚرُم، رَژھِ رَژھِ وٕچھُم، رَژھِ رَژھِ پَرکھووُم، رَژھِ رَژھِ کٔرمٕژ ژھانٛڈ، وٕچھُم کیٛاہ؟ کانٛہہ نو چھی وفادار، وفادار چھُنہٕ کٕہٕنۍ۔ پَتہٕ چھُ وَنان، لوٚبُم مےٚ پانَس نِش اغیار، اغیار گوٚو یُس شیطان چھُ، دُشمن، سُہ تہِ لوٚبُم۔ پانَس نِش۔ سمسار تہِ پَچھونُم، یہِ تہِ وٕچھُم سٲرسٕے کایناتَس پھیٖرِتھ، وفادار چھُنہٕ کٕہٕنۍ۔ تہٕ یُس مےٚ یہِ پانَس نِش اغیار لوٚب، اَتھ ہٮ۪کہٕ نہٕ بہٕ پننہِ طاقتہٕ سۭتۍ أمِس کنٹرول کٔرِتھ۔ کِہیٖنۍ۔ خۄدا چھُم نگہدار۔ وٕچھ، اَتٮ۪تھ کِتھ پٲٹھۍ چھُ یہِ رجوع کران خۄدایَس کُن، بہٕ نہ چھُس نہٕ پہلوان، کیٛازِ أمۍ ہا پٲے کم کم۔ یہِ نہ چھُ، اَتھ چھُ گتہٕ گیٖرۍ کران۔ اَتٮ۪ن چھُ یہِ رجوع کران خۄدایَس کُن، خۄدا چھُم نگہدار۔ گوٚو، رٲچھ کرن وول چھُ مےٚ، أمِس نِش بچاونس نِش چھُ مےٚ خۄدا۔ ییٚلہِ یہِ وَنان چھُ، ژۄپٲرۍ ژھونٛڈُم، یہِ گوٚو تحقیٖق۔ یِہوٚے چھُ عٲرِف کران، یِہوٚے چھُ ریسرچ سکالر کران۔ تٔمِس چھِ وَنان، ییٚمۍ ہسا کوٚر تحقیٖق، پَتہٕ چھُ یِوان تٔمِس سرٹیفکیٹ دِنہٕ، ڈاکٹریٹ ڈگری۔ أمِس ہسا کوٚر تحقیٖق کُنہِ کِتابہِ پٮ۪ٹھ، کُنہِ شٲعرَس پٮ۪ٹھ، کُنہِ چیٖزَس پٮ۪ٹھ، کُنہِ تہِ شعبَس منٛز۔ أمِس چھُ تصوفُک شعبہٕ، أمِس چھُ فقیٖرُک شعبہٕ، چھُنہ؟ یہِ چھُ وَنان فقرت کِس سکوٗلَس منٛز، فقرت کِس ژاٹہٕ حالَس منٛز گِنٛدان گِنٛدان درٕج گژھان وَتہِ پٮ۪ٹھ۔ وۄستاد سٕنٛدِ اَتھٕ، وۄستاد سٕنٛدِس تَمہِ نارِ ہٕنٛز ترٛیش چٮ۪تھ مےٚ کوٚر تحقیٖق، ژۄپور ژۄپور ژھٲنٛڈِتھ تحقیٖق کوٚرُم۔ پَتہٕ کیٛاہ وُچھُم پوٚتُس؟ کانٛہہ نو چھی وفادار۔ یہِ چھِ کلمہ حقٕچ باوَتھ کران۔ لا الہ الا اللہ۔ لا، کِہیٖنۍ چھُنہٕ۔ یُس یہِ کِہیٖنۍ چھُنہٕ، سُہ چھُنہٕ وفادارٕے۔ نفی یُک یُس حصہٕ چھُ کلمس، اتھ منٛز چھُ یِوان آسمان، زٔمیٖن، شُرۍ، رۄپیہِ، اتھ منٛز چھُ یِوان سورُے دُنیا۔ یہِ چھُنہ بے وفٲیی؟ بے وفٲیی۔ یہِ چھُنہ سورُے بے وفٲیی؟ کانٛہہ نو چھُے وفادار۔ گوٚو ییٚلہِ مےٚ تحقیٖق کوٚر کلمہٕ، مےٚ ہسا وُچھ وفادار چھُنہٕ کٕہٕنۍ۔ پتہٕ ہسا کوٚر مےٚ پننِس پانس کُن تہِ نظر، کاک وُچھ مےٚ أتھۍ۔ کاک تہِ وُچھ مےٚ ییٚتۍ، وُچھُم نا ییٚتۍ۔ مگر کاکس کُن أمۍ تھیوٚک نہٕ اَتہِ، بہٕ کرن کاک کنٹرول پانے۔ دوٚپُن، نہ، سُہ طاقت چھُم نہٕ۔ اَتہِ حظ چھِ أمِس نِش انبیاء تہِ بِچٲرۍ پریشان چھا؟ تِمن تہِ ٲس تھرے، اولیاہن تہِ ٲس تھرے، تہٕ کم کم ٹھٲسِم، کم کم علماء، کم کم اولیاء۔ اَتٮ۪ن دوٚپُن، خۄدا چھُم نگاہ دار، نگاہ دار گوٚو رٲچھ در، یُس وُچھان چھُ۔ گوٚو تٕہنٛدِ فضلہٕ سۭتۍ، تٕہنٛدِ رحمہٕ کرمہٕ سۭتۍ ہسا کرٕ بہٕ أمِس اغیارس تہِ کنٹرول۔ یہِ حظ چھُ یہِ بشیر صٲب، ییٚلہِ سنو کلمٕچ تلقین کران۔ توے چھُ، تُہۍ کٔرِو سا نفی تہٕ اثبات۔ تی چھُ نا کلمہٕ؟ لا الہ گوٚو نفی، الا اللہ گوٚو اثبات۔ یہِ چھُ ونان نفی یُس چھُ، سُہ چھُنہٕ کِہیٖنۍ۔ تہٕ وفادار تہِ کتھ چھُ؟ نفیَس منٛز چھُ یِوان سورُے سوائے حضرت اللہ۔ اگر وفادار چھُ، تٔمِس ووٚن أمۍ، خۄدا چھُم نگاہ دار، یُس یہِ خۄدا چھُم، یِہوے چھُ مےٚ رٲچھ دار أمِس دُشمنس نِش بچنہٕ خٲطرٕ۔ یہِ چھُ کلام أمِس گۄڈٕنیُک غزل۔ ییٚلہِ أمِس یِم یَلہٕ گٔے یِم منظر، پتہٕ چھُ ونان، تمنا چھُم میلٮ۪م نا اہلِ دِلا، تمنا چھُم میلٮ۪م نا اہلِ دِلا، یُس آسہِ زٲنہِ ہُنٛد یار۔ یعنی بہٕ ہا ونہٕ ہا وۄنۍ مےٚ کیٛاہ وُچھ، بہٕ ہا ونہٕ ہا مےٚ کیٛاہ کوٚر تحقیٖق، مگر کس ونہٕ بہٕ؟ یہِ گوٚژھ بوزن۔ یِمن چھَنہٕ پَیی، یِمن بہٕ ونہٕ ہا یہِ، تِمنٕے چھُنہٕ اَمہِ دُنیہٕکی۔ یہِ بنیو وۄنۍ پانہٕ بوٚڑ بارٕ وۄستاد۔ وۄستادن ژھُن یہِ کٔڑِتھ ژاٹہٕ ہل منٛز۔ مگر ییٚتٮ۪ن چھُ ونان بہٕ یتھ معیارس پٮ۪ٹھ بہٕ ووتُس وتہِ پٮ۪ٹھ گِنٛدان گِنٛدان، گِنٛدان گِنٛدان چھا؟ روشان روشان۔ بہٕ ہسا ونہٕ ہا تہِ، مگر مےٚ چھُنہٕ یِوان بوزنَے، بہٕ کس ونہٕ پنُن حال۔ تمنا چھُم میلٮ۪م ما مےٚ حالِ دِلا۔ مگر سُہ حالِ دِل یُس ییٚمِس بہٕ ونہٕ ہا، سُہ حالِ دِلا کُس گوٚو؟ میلٮ۪م نا صاحبِ دِلا۔ مگر کُس آسٮ۪م یُس زٲنہِ ہُنٛد یار، ییٚمِس بہٕ ونہٕ تہٕ سُہ بوزِ، ییٚمِس فِکرِ ترِ۔ گوٚو سُہ گژھِ آسُن مے ہیوٗ۔ ڈار صٲب چھُ اَتہِ وَنان، سُہ گژھِ آسُن مے ہیوٗ۔ تٕہٕنٛز کَتھ یی مےٚ سمجھ، مےٚ تہِ یی تٕہٕنٛز کَتھ سمجھ۔ ییٚتہِ نہ سا یی نہٕ میٛٲنۍ کَتھ کٲنٛسے سمجھ۔ پَتہٕ چھُ وَنان، بہٕ حال وَنہٕ ہا محرمِ رازَس، بہٕ حال وَنہٕ ہا محرمِ رازَس، سُے ہا بوزٮ۪م اسرار۔ یعنی یِم اسرار مےٚ وُچھ، اسرار چھُ سِرُک جمع۔ یُس اسرار مےٚ وَتہِ پٮ۪ٹھ وُچھ، یُس یَلہٕ گٔے میٛانہِ خٲطرٕ دروازٕ، یِم مےٚ غفلتٕکۍ پردٕ ختم گٔے، تہٕ تِم اسرار یِم مےٚ وُچھ تہٕ یِم بہٕ وُچھان چھُس تحقیٖق کٔرِتھ، تِم وَنہٕ ہا بہٕ کٲنٛسہِ یارَس، یُس پانہٕ تہِ آسہِ صاحبِ اسرار۔ سُہ بوزِ۔ سُے بوزِ ہے میٛٲنۍ حال، سُہ وُچھِ کیٛاہ وَنان چھُ۔ گوٚو، أمِس چھِ مےٚ باسان تِم مقام اَتٮ۪ن حٲصِل گٔمٕتۍ، یِم پیٖر کٔرۍ کٔرۍ تہِ چھِنہٕ وُمرِ حٲصِل گژھان۔ حالانکہِ ساروٕے یِمن یِہِنٛدے ذِکِر کٔرمٕژ چھِ یا کران چھِ، یِم تھدِ پایِکۍ صوٗفی شٲعر ٲسۍ، تِمن گٔے یِم مرحلہٕ پاس، مگر پیٖر کٔرِتھ۔ تِمن پیوٚو، مثلاً، شمس صٲبس پیوٚو، یہِ ہسا یہِ، امرتسر گژھُن، اڑٮ۪ن پیوٚو کوٚت تام گژھُن، اڑٮ۪ن گٔے تِم وٲتۍ تھٔدِس مقامس پٮ۪ٹھ۔ مگر أسۍ چھِ کران شُرِ سٕنٛز کتھ۔ رحمت ڈار بہٕ ییٚتہِ ژاٹہٕ ہلہٕ منٛز روٗزمُت۔ گرِکٮ۪ن تہِ دوٚپُس، "نہ سا، ژٕ چھُکھ نہٕ کٲمٕے کران، نیر، أسۍ دِموے نہٕ ییٚتہِ بتہٕ وتہٕ کِہیٖنۍ۔" ییٚلہِ ہور گژھو، أمِس چھُنہٕ پَیی وُنہِ بظٲہِر راہی سلوٗک کیٛاہ گوٚو۔ ییٚمِس نہٕ ژاٹہٕ ہلَس منٛز دِتُکھ روزنہٕ، أمِس کیٛاہ پَتہ چھُ وُنہِ؟ یہِ چھُنہ ٹیٖن ایجی وُنہِ، یہِ چھُنہ لۄکُٹ وُنہِ۔ یہِ چھُ وَنان تِم خبرٕ، یِم سٮ۪ٹھاہ مُشکِل چھِ وَننہِ، یِم سٮ۪ٹھاہ تھزٕ خبرٕ چھِ۔ یِہوٚے پرٛزنووُم سمسار، یہِ چھَنہٕ لوٚژ کَتھا کینٛہہ۔ یِہوٚے کہِ بہٕ وَنہٕ ہاو اسرار، مگر وَنہٕ کَس؟ گوٚو، یہِ چھُ وۄنۍ خلقَن دَپان، یِم چھِنہٕ کِہیٖنۍ۔ یِم چھِنہٕ تَمہِ شہرٕکۍ، یِم چھِنہٕ تَمہِ معیارٕکۍ، یِمَن سۭتۍ کیٛاہ کَتھ کَرٕ بہٕ؟ تَمہِ ساتہٕ آسان نہٕ عٲلِم تہِ، تَمہِ ساتہٕ آسان نہٕ مُفتی تہِ، تَمہِ ساتہٕ آسان نہٕ زانَن وٲلۍ تہِ، تَمہِ ساتہٕ آسان نہٕ دوستانہِ خۄدا تہِ۔ یہِ أمۍ وُچھ، یہِ أمۍ تحقیٖق کوٚر، یہِ چھُ دَپان، بہٕ وَنہٕ ہا تِمَن، مگر یِم چھِنہٕ اَتھ لایق۔ گوٚو، یہِ ووت کوٚت تام، کوٚت تام گِنٛدان، گِنٛدان، گِنٛدان کَرِ نا اَسہِ تہِ یِہوٚے۔ أزکہِ دۄہ کہِ پَتہٕ، وٕنہِ کہِ پَتہٕ۔ پَتہٕ چھُ وَنان یہِ أتھۍ منٛز، بُنیادِ آدم چھے بے نہایت۔ یعنی یۄس ہسا آدمہٕ سٕنٛز بُنیاد چھےٚ، ییٚتٮ۪ن کٕن لوٚگ، اَتھ نہ سا چھُنہٕ اَنٛدٕے۔ نہ چھُ اَتھ ابتدا، نہ چھُ اَتھ انتہا۔ بُنیادِ آدم چھی لانہایت۔ لانہایت گوٚو یَتھ نہٕ وونٛتھ آسہِ۔ پَتہٕ چھُ وَنان، دُنیا چھی ناپایدار۔ وۄنۍ یُس یہِ دُنیا چھُ، یہِ چھُ ناپایدار۔ مگر یۄس بُنیادِ آدم چھےٚ، نہ چھُ تَتھ گۄڈ تہٕ نہ چھُ تَتھ ٹیوٚٹھ۔ یہِ ووت وۄنۍ کوٚت تام؟ یہِ چھُ کُن تہٕ کنزنٕچ دٔلیٖل وَنان وۄنۍ۔ اوس کیٛاہ گۄڈٕ؟ بُنیادِ آدم گٔے نا تٔتی۔ بہٕ ہسا اوسُس پوٗشِتھ کھسان۔ مےٚ پیوٚو پَتہٕ کَرُن خلق پٲدٕ۔ ووت نا یوٚتُے، یہِ کوٚت ووت وۄنۍ؟ یہِ چھُ شوٚرُت۔ أمِس چھُنہٕ وُنہِ سُہ شعوٗر ظٲہری پٲٹھۍ باسان۔ مگر ژٕ وٕچھ، فقیٖرِ خۄدا اَپٲرۍ یُس پَکان اوس۔ حضرت، ییٚتٮ۪تھ گوٚو اکھ سوال سٲنِس ذہنَس منٛز کھڑا کہِ سُہ گوٚو کہِ اَسہِ توٚر فِکرِ کہِ رحمان ڈار صٲبَس کَم دروازٕ گٔے یَلہٕ، کَم پردٕ ؤتھۍ، أمِچ گٔے ذِکِر۔ تہٕ مگر ییٚتٮ۪تھ یژھان أسۍ بوزُن، مولانا صٲبَس کَرہو أسۍ گُزٲرِش کہِ اَسہِ ؤنۍتو، یُس یہِ آو یہِ آبہٕ نٲر ہٮ۪تھ تہٕ ییٚمۍ یہِ ترٛیشہِ دام چوو، یہِ مۄیہِ دام چوو اَتٮ۪تھ، تہٕ اُہُنٛد ما کانٛہہ حوالہ، کانٛہہ پَیا کہِ یہِ کُس اوس اُہُنٛد؟ وٕچھ حظ، اَسہِ چھِ قرآنی حسابہٕ کینٛہہ پیغمبر وٕنکیٚس یِم نہٕ قبرِ منٛز ژامٕتۍ چھِ، یِم نہٕ موٚمٕتۍ چھِ، یِمو نہٕ وفات کوٚرمُت چھُ۔ تَتھ منٛز چھُ بالہِ پایہِ حضرت خواجہ خضر علیہ السلام۔ أمِس سَمکھیو خواجہ خضر، یہِ چھُ خواجہ خضر اوسمُت۔ خواجہ خضر چھُ وٕنکیٚس تہِ سَمکھان، ییٚمِس قٕسمت آسہِ۔ خواجہ خضر چھُ حجہِ پٮ۪ٹھ سَمکھان، فی حجس، تٕہٕنٛز ہسٹری چھِ، فی حجس پٮ۪ٹھ چھُ سُہ کینٛژن سَمکھان۔ اگر وٕنکیٚن أسۍ خرابٕے لوٗکھ تہِ چھِ بسان، تَمہِ پتہٕ تہِ آسان کۭتیاہ رٕتۍ تہٕ تِمن آسہِ سُہ سَمکھان۔ حضرت خواجہ خضر چھُ اولیاہن سَمکھان۔ حضرت مخدوم صٲبن چھِ نٮ۪ماز تس پتہٕ پٔرمٕژ۔ باقٕے ؤلیو چھُ واریاہ لٹہِ وُمرِ منٛز وٕچھمُت، یتھ الگ ٹایم گوٚژھ آسُن۔ تہٕ یہِ اوس حضرت خواجہ خضر علیہ الصلوۃ والسلام، یِتھ پٲٹھۍ حضرت موسیٰ ہس تٔمۍ پان ہوو۔ مگر تہنٛدِ سۭتۍ گوٚو، مطلب، اکھ ٹایما اکھ لوٚگ اورٕ یورٕ کرنہٕ، ییٚتٮ۪ن گٔے نہٕ کتھ وتھ کِہیٖنۍ۔ ییٚتٮ۪ن دوٚپُکھ أمِس، یہِ اوس خۄش قسمت، أمِس دوٚپُکھ آبہٕ نٲر پکھ۔ ہوٚتام تُل تُہۍ۔ أمِس تہِ ٲس نہ بۄچھے لٔجمٕژ، یہِ اوس نہ بُنیٲدی بۄچھِ ہوت، أمِس اوس نہٕ میادٕ أنٛدرٕ صاف، وۄنۍ کلایہِ گٔمٕژ بۄچھِ سۭتۍ۔ واقعی۔ أمۍ کۭژاہ ترٛیش آسہِ چٔمٕژ۔ پٮ۪ٹھ ییٚلہِ ہُمۍ ووٚنُس، ییٚلہِ ہُمۍ وُچھ چٮ۪وان، تٔمِس باسیو، ہے، یہِ چھُ ذرا ترٛیش ہوتُے۔ دوٚپنَس، چےٚ، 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 پَرواے بٔرۍزِ نہٕ کِہیٖنۍ، کھۄژَکھ ژٕ چےٚ۔ اَمہِ سۭتۍ آسہِ تٔمۍ زیادَے چٔمٕژ۔ أمِس کیٛاہ آسہِ أنٛدرٕ گوٚمُت؟ أمِس کۄس کلاے آسہِ گٔمٕژ؟ أمِس کیٛاہ آسہِ رُمَن رُمَن پھیٖرمٕژ معرفتٕچ ترٛیش؟ واقعی۔ یُس یہِ خواجہ خضر اوس، یہِ آسہِ ہے نہٕ ییٚمہِ دٔریاوٕچ تیٚلہِ ترٛیش۔ تَمہِ ساتہٕ کٮ۪ن کۄلَن ہُنٛد آب اوس نہٕ۔ یہِ اوس آب تہِ تیٚلہِ بدلٕے، آبِ زُلال وَنو سا، آبِ حیات وَنو سا، آبِ معرفت وَنو سا۔ کیٛازِ سُہ اوس خضر یُس اوس، سُہ اوس غٲبی اِنسانٕے۔ اوس نا؟ واقعی۔ آب تہِ آسہِ ہے سُہ غٲبٕے، کیٛازِ نہ روٗز تَتہِ نٲرٕے کُنہِ، نہ روٗد بُزرگٕے کُنہِ۔ تہٕ معززیٖن یِم اَسہِ بوزان چھِ، یِہوٚے ٲس نٔو کَتھ، چھَنا؟ یِہوٚے چھِ نٔو کَتھ سانٮ۪ن سامعیٖنَن ہٕنٛدِ خٲطرٕ، یِم سانہِ بوزَن وٲلۍ چھِ تَشنہٕ آسان، تہٕ خاص کر أزکہِ دۄہ کہِ حوالہٕ تہِ آسان تِم تَشنہٕ، تہٕ اَسہِ زون سٮ۪ٹھاہ غنیٖمت، أسۍ واتناوو یہِ نٔو شیٚچھ اَکھ پنٛنٮ۪ن اعتقاد والٮ۪ن باین نِش، تاکہِ تِمن چھُ اَمہِ سۭتۍ چھُ حوصلہٕ اکھ لگان۔ واقعی۔ تہٕ پتہٕ دَپان، یہِ نظم چھِ أمِس، یہِ غزل چھِ أمِس اَتہِ گۄڈٕنِچ غزل۔ اَتھ غزلہِ منٛز ییٚلہِ حظ أسۍ بشیٖر صٲب وٕچھان چھِ یہِ سٲرٕے غزل، اَتھ منٛز حظ چھِ تِم کراس أمۍ کٔرمٕتۍ، تِمن چیٖزن ہُنٛد چھُ یہِ حوالہٕ دِوان، تِمن چیٖزن ہُنٛد حوالہٕ چھُ دِوان، یِم اکھ فقیٖرِ خۄدا بُڈٕ گٔژھِتھ، ستھ ٲٹھ پیٖر کٔرِتھ، چِلہٕ کٔڑِتھ، وظیٖفہٕ پٔرِتھ، چھَنہ اَتھ چھَنہ پَنٕنۍ مرتبہٕ، ضرب واریاہ تِمن ہٕنٛز ضربن ہٕنٛز ذِکر اذکار کٔرِتھ، تَمہِ پتہٕ تہِ چھِنہٕ اوٚتَتھ أڑۍ واتان، اوٚتَتھ أڑۍ واتان، ییٚتٮ۪تھ ڈار صٲب یِم کَتھٕ وَنان چھُ۔ بیٚیہِ بچپنَس منٛز۔ بیٚیہِ بچپنَس منٛز۔ مثلاً یِہوٚے بُنیادِ آدم چھے لانہایت، دُنیا چھُے وفادار۔ شُنیا گٔژھتھٕے ووتُس بہٕ مطلب۔ شُنیا تہِ چھُ أمۍ کراس کوٚرمُت۔ وحدت لوٚبمَس تار۔ وحدت لوٚبمَس تار۔ شُنیہٕچ دٔلیٖل ؤنۍ ساروٕے، خاص کر شمس فقیٖرن، شُنیا گٔژھتھٕے اوس میون اولٕے۔ شُنیا گٔژھِتھ ووٚن تٔمۍ تہِ۔ مگر بٔڑ کَتھ چھَنہٕ شمس فقیٖرٕنۍ۔ تٔمۍ کٔرۍ نہٕ پیٖر حٲصِل۔ تھدِ پایہِ سُہ چھُ یِوان تاج ماننہٕ۔ تٔمِس پیوٚو نٮ۪بر تہِ گژھُن، تٔمۍ ٲسۍ ییٚتہِ تہِ کٔرمٕتۍ پیٖر حٲصِل۔ ذِکر اذکار ٲسۍ تٔمۍ کٔرمٕتۍ، یِم مرحلہٕ ٲسۍ، یا باقٕے صوٗفی شٲعرو یِمو شُنیہٕچ دٔلیٖل ؤنۍ، تِمو چھُ گۄڈٕ پان بولمُت۔ مگر یہِ چھُ روٗشِتھ، أسۍ چھِ کران لٔڑکہٕ سٕنٛز کَتھ، أسۍ چھِ کران ژاٹہٕ حال بچہٕ سٕنٛز کَتھ۔ یہِ چھُ وَنان، شُنیا گٔژھتھٕے ووتُس بہٕ مطلب۔ أمۍ چھُنہٕ کانٛہہ وظیٖفہٕ وُنہِ پوٚرمُت۔ أمۍ چھُنہٕ کانٛہہ پیٖر کوٚرمُت۔ بشیٖر صٲب، وارٕ سَنا ژٕ تہِ دِ توجہ۔ حقیٖقت، حقیٖقت۔ شُنیا گٔژھتھٕے ووتُس بہٕ مطلب، وحدت لوٚبمَس تار۔ یعنی یہِ چھُ کوٚتام ووتمُت؟ وحدت گوٚو ییٚتٮ۪ن کُن چھُ۔ سُہ کَتٮ۪تھ آسہِ تہٕ سُہ آسہِ تٔمۍ سٕے کُنِس پَتہ۔ ییٚتٮ۪ن کُنہِ رٕچ ذات چھےٚ، یہِ چھُ دَپان توٚتُے ووتُس بہٕ۔ سامعیٖن حضرات، وارٕ بوٗزِو تُہۍ، بہٕ ناوٕ کار کیٛاہ چھُس وَنان، ڈار صٲبٕنۍ دٔلیٖل کیٛاہ چھِ۔ شُنیا گٔژھِتھ، شُنیا چھُنہٕ سہل کَتھا کینٛہہ، شُنیا چھُ اینڈ۔ پَتہٕ ووٚن اَڑیو، نہ، شُنیا گٔژھِتھ تہِ چھُ۔ أڑۍ ؤتھۍ شُنیا بۄنٕے، أڑۍ مثلاً گۄڈٕنِکسٕے پٲیِس پٮ۪ٹھ، دۄن پٲیِس۔ یہِ چھُ وَنان شُنیا گٔژھِتھ، شمس صٲب چھُ، یہِ چھُ شمس فقیٖرنہِ آیہِ کَتھ کَران۔ مگر شمس فقیٖرَن ووٚن مےٚ، تٕہٕنٛز چھَنہٕ بٔڑ کَتھ۔ سُہ چھُ وٲنٛسٹھ اِنسان اوسمُت، سُہ چھُ بُزرگ اِنسان اوسمُت۔ تٔمۍ چھُ طوٗفان یِم مرحلہٕ طے کران کران وٕچھان۔ مگر أسۍ چھِ کران رحمان ڈارٕنۍ کَتھ، ییٚلہِ یہِ گرِکیو گرِ کوٚڑ ژاٹہٕ حالہٕ، یہِ چھُنہٕ کٲمٕے کران ژاٹہٕ حالَس منٛز۔ أسۍ چھِ أمۍ سٕنٛز کَتھ کران۔ أمۍ چھُنہٕ چِلہٕ وِلہٕ کانٛہہ کوٚڑمُت، أمۍ چھُنہٕ کُنہِ قٕسمُک وظیٖفہٕ وُنہِ پوٚرمُت۔ أمِس خبر آسہِ ہا سا کانٛہہ سوٗرٕ یاد، نہ آسہِ ہا سا کانٛہہ سوٗرٕ یاد۔ آ، أسۍ چھِ تٕہٕنٛزٕے کَتھ کران۔ آسہِ ہا سا کلمٕچ تعلیٖم وُنہِ ظٲہرَن، نہ آسہِ ہا سا۔ مگر یہِ چھُ وَنان، شُنیا گٔژھتھٕے ووتُس بہٕ مطلب، یعنی پننِس مطلبس ووتُس بہٕ شُنیا گٔژھِتھ۔ تتہِ کیٛاہ کوٚر مےٚ؟ وحدت لوٚبمس تار، تتھ دٔریاوس، کُنہِ رٕکِس دٔریاوس یتھ نہٕ اندٕے چھُ۔ تار چھُنہ لبان دٔریاوسٕے۔ تَتھ چھُ کٔدٕل آسان تارٕ خٲطرٕ، یا ناوِ منٛز پٮ۪وان تَرُن، یا جہازَس منٛز پٮ۪وان تَرُن۔ ہوا آسہِ کرٛاس کَرُن، ہوٲیی دُنیا، جہاز چھُ۔ سمندری دُنیا آسہِ کَرُن کرٛاس تہٕ سمندری جہاز، ناو چھِ۔ یہِ چھُ وَنان سمسار کوٚر مےٚ کرٛاس، یہِ چھُ وَنان تار لوٚب مےٚ تہِ۔ یَتھ سمہِ کِس سمندرس لوٚب مےٚ تار، پتہٕ ووتُس وحدت کِس کُنجرس نِش۔ یہِ چھُ وَنان، بہٕ گوس، بہٕ تہٕ ذات بنے کُن، بہٕ ہسا ووتُس تَتھ پوینٹس پٮ۪ٹھ، یوٚتَن مےٚ واتُن اوس۔ مگر یہِ چھُ شُر اَمہِ ساتہٕ۔ حضرت، اَسہِ کوٚر اوٚتام تہِ عرض ڈار صٲبُن، ییٚلہِ کہِ زَن اَسہِ بوٗز وُنۍ کہِ 10-12 وُہُر گوٚو لۄکُٹ اَکھ بَچہٕ اَکھ، تہٕ مگر واقعی ییٚلہِ اَتھ مِصرَس سَنان چھِ، اَتھ غزلہِ سَنان چھِ، تہٕ مےٚ تہِ اوس پنٛنہِ جایہِ، مےٚ چھےٚ یہِ غزل تھوڑا بہت بوٗزمٕژ، یَوَے اوس اَتھ کَران وضاحت اَکھ بُزرگ اَکھ۔ تہٕ مےٚ دوٚپ، اَمہِ ساتہٕ آسَن أمۍ پیر کٔرمٕتۍ، أمۍ آسَن مرحلہٕ طے کٔرمٕتۍ تہٕ پَتہٕ آسہِ أمۍ ؤنۍمٕتۍ۔ مگر ییٚتٮ۪تھ آیہِ واقعی یہِ نٔو کَتھ اَکھ کہِ یہِ چھُ لۄکُٹ بَچہٕ اَکھ، یہِ چھُنہٕ کٲم مانان کَرٕنۍ، گوٚو یہِ چھُ ٹیٖن ایج منٛز۔ دَپان چھُ أتھۍ غزلہِ منٛز، نفی تہٕ اثبات، وَنُن تہٕ دَپُن، مگر بَنُن چھُ دشوار۔ یہِ چھُ وَنان خلقن، یہِ چھُ وَنان بَڑٮ۪ن بَڑٮ۪ن، یہِ ہسا یہِ، روحٲنی بُزرگن، تُہۍ کَتھ چھِو مےٚ وَنان نفی اثبات ہسا کوٚر اَسہِ کرٛاس، یہِ ہسا چھُو تُہۍ کَتھ کَتھ وَنان؟ یہِ نہ سا چھَنہٕ سہل کَتھا کینٛہہ۔ اَکھ گٔے کَتھ کَتھ، نفی تہٕ اثبات، یعنی لا الہ الا اللہ۔ نفی اثبات گوٚو کٲشِر پٲٹھۍ، أسۍ وَنو اَتھ عربی پٲٹھۍ لا الہ الا اللہ، کٲشِر پٲٹھۍ چھِ وَنان نفی تہٕ اثبات، کلمٕکۍ زٕ حصہٕ۔ یہِ چھُ وَنان اَکھ ہسا گٔے کَتھ کَتھ۔ عٲلِم چھِ کران نفی تہٕ اثبات، کٕہٕنۍ چھُنہٕ سوائے حضرت اللہ، یہِ گٔے کَتھ۔ لا الہ الا اللہ، سوائے چھُنہٕ کانٛہہ، یہِ گٔے کَتھ۔ دوٚپُن، بَنُن چھُ دشوار۔ نفی اثبات سر کرُن ہسا چھُ دشوار۔ یہِ چھُ وَنان یہِ رحمان ڈار صٲب۔ نفی تہٕ اثبات، وَنُن تہٕ دَپُن۔ یہِ اَکھ ہسا گٔے وَننٕچ دٔلیٖل، دَپنٕچ دٔلیٖل، کالٕچ دٔلیٖل، ختمٕچ دٔلیٖل، ییٚتہِ پَران چھِ لا الہ الا اللہ، مسجدِ ہٕنٛز دٔلیٖل، لا الہ الا اللہ، کلمہ توحیدٕچ دٔلیٖل۔ نہ، بیٛاکھ ہسا گوٚو بَنُن چھُ دشوار، اوٚتَتھ واتُن، یہِ کلمہٕ سر کرُن، یہِ تحقیٖق کرُن، یہِ ہسا چھُ کارِ ادارت، یہِ ہسا چھُ کمنٕے آسان قٕسمتس، اوٚتَن ہسا چھُ کمٕے واتان۔ پتہٕ چھُ وَنان، خیالِ خام نقش کھنُن، یِم ہسا گٔے خام خیال۔ تہٕ یِہوٚے بناوُن نقش دِلس منٛز، بہٕ ہسا ووتُس کوٚت تام کتھو سۭتۍ، دَپان یِم گٔے خام خیالن نقش کرٕنۍ، نقش بناوُن خام خیالن پننِس دِلس منٛز۔ خیالِ خام نقش بنُن، دَپان چھُم تتہِ استغفار۔ استغفار گوٚو، اگر امہِ قٕسمُک خیال آسہِ کٲنٛسہِ کہِ مےٚ کوٚر کلمہٕ سر کتھو سۭتۍ، مسجد پٮ۪ٹھ ممبرس پٮ۪ٹھ وننہٕ سۭتۍ، عٲلمن ہٕنٛدِس کتابہِ پٮ۪ٹھ پرنہٕ سۭتۍ، ختم والٮ۪ن ہٕنٛدٮ۪ن لا الہ الا اللہ، لا الہ الا اللہ کرنہٕ سۭتۍ، دپان تِمن پزِ توبہٕ کرُن۔ یہِ وننہٕ خٲطرٕ پزِ تِمن توبہٕ کرُن۔ چھُم تتہِ استغفار۔ یعنی اگر اتھ مٲدانس منٛز کانٛہہ کرِ فخر، مےٚ تہِ ہسا چھُ کلمہٕ سر علمہٕ کِس باوس پٮ۪ٹھ، یہِ ہسا یہِ معنی کِس باوس پٮ۪ٹھ، یہِ نسا چھنہٕ دٔلیٖل۔ دٔلیٖل ہسا چھِ سر کرُن، مگر یہِ دٔلیٖل سر کرٕنۍ چھِ، بنُن چھُ دشوار۔ یعنی اوٚتَتھ واتُن چھُ سٮ۪ٹھاہ مُشکِل۔ وۄنۍ اگر کانٛہہ دعویٰ کران چھُ، مگر حقیٖقتاً آسہِ نہٕ تَتھ مٔنزلَس پٮ۪ٹھ سُہ ووتمُت کِہیٖنۍ، سر آسٮ۪س نہٕ کِہیٖنۍ۔ ڈار صٲب وَنان اَتٮ۪تھ ٹیٖن ایج منٛز تِمَن پَزِ توبہٕ کَرُن۔ تِمَن پَزِ معٲفی منٛگٕنۍ، أسۍ ما چھِ دھوکہٕ دِوان خلقَن، أسۍ ما چھِ اَپُز وَنان، أسۍ ما چھِ برٛم دِوان خلقَن۔ حضرت، بیٛاکھ کَتھا اَکھ آیہِ اَسہِ ییٚتٮ۪تھ کہِ سُہ گوٚو کہِ ییٚمہِ ساتہٕ أسۍ وٕنکٮ۪ن تہِ وٕچھان چھِ، ریڈیوَس پٮ۪ٹھ، ٹیلی وِجنَس منٛز، فونَن منٛز، برونٛٹھ کَنہِ تہِ یِتھ پٲٹھۍ، تہٕ لَتَن تَل چھِ وٕنکٮ۪ن شٲعر گژھان، لَتَن تَل چھِ وٕنکٮ۪ن مولوی گژھان۔ تہٕ ییٚلہِ کٲنٛسہِ سۭتۍ کَتھ چھِ کَران، پَتہٕ چھُس وَنان پَننُے یوت، یعنی تُہُنٛد چھُ باسان کہِ یہِ چھُ کوٚت تانٮ۪تھ ووتمُت۔ مےٚ تہِ گٔے أکِس سۭتۍ کَتھ، تٔمۍ چھِ ژورَن آسمانَن ہیوٚر ؤنمٕژ دٔلیٖل۔ مگر ییٚتٮ۪تھ رحمان ڈار صٲب وَنُن یِمَن کہِ نا، تُہۍ کٔرِو توبہٕ۔ تُہۍ کٔرِو توبہٕ۔ مےٚ باسان اَکھ ژینوٕنۍ لٔج ییٚتٮ۪تھ یِمَن کہِ یُس یہِ کَتھ یُس ہسا یِم کَتھ وَنہِ، دَپان چھُم تَتہِ استغفار، یعنی اَتٮ۪تھ ہسا چھُ استغفار کَرُن۔ خۄدایا، مےٚ دِ معٲفی، بہٕ کیٛاہ وَنان چھُس؟ بہٕ کیٛازِ دِوان چھُس دھوکہٕ خلقن؟ بہٕ نے چھُسٕے نہٕ تَتٮ۪تھ، بہٕ کوٚت دِوان چھُس برٛم خلقن؟ مےٚ ما چھُ ناراض اللہ تعالیٰ؟ مےٚ ما رَٹہِ اللہ تعالیٰ یِم دھوکہٕ کیٛازِ اوسُکھ دِوان؟ یہِ چھُ وَنان شُر وۄنۍ بَڑٮ۪ن۔ بَڑٮ۪ن، واقعی۔ تہٕ أتی چھُ وَنان، ناسوٗت لوٚبمَس سٮ۪ٹھاہ، یعنی ناسوٗت عالمَس منٛز۔ یِم چھِ ژور عالم۔ ملکوٗت لوٚبمَس از وار۔ جبروٗت وٲتِتھ باخبر چھُ رحمان۔ جبروٗت نِش باخبر چھُ رحمان۔ لاہوٗت چھُس مۄختار۔ یہِ چھُ اینڈ۔ گوٚو ناسوٗت عالم تہِ چھُ یہِ طے کران۔ عالمِ ناسوٗت۔ ییٚتہِ أسۍ سٲری چھِ ناسوٗتسٕے منٛز۔ ظٲہری دُنیاہَس منٛز۔ چھا اَتہِ نیرُن ساتھ ساتھ؟ أسۍ چھِ سٲری ناسوٗت۔ یہِ چھُ وَنان اَتھ وَتہِ پٮ۪ٹھ۔ ناسوٗت عالم اَتہِ لوٚب مےٚ سٮ۪ٹھاہ، بہٕ درٛاس اَمہِ منٛز۔ عالمِ ملکوٗت تہِ وُچھ مےٚ سٮ۪ٹھاہ۔ جبروٗتَس نِش چھُس بہٕ کیٛاہ باخبر۔ جبروٗتَس نِش ووتُس بہٕ باخبر۔ یہِ کُس عالم چھُ؟ اوٚتَن ما چھُ واتُن سہل؟ یہِ چھےٚ کَتھ کَتھٕے۔ دَپان یُس وۄنۍ لاہوٗت چھُ، عالمِ لاہوٗت، اینڈ، شُنیا گٔژھِتھ۔ دَپان، تَتہِ چھُس بہٕ مۄختار۔ مۄختار۔ مےٚ چھِ تَتہِ خۄد مۄختٲری۔ بہٕ چھُس تَتہِ مٲلِک۔ ماشاء اللہ، ماشاء اللہ۔ عالمِ جبروٗت، لاہوٗت چھُم مۄختار۔ مۄختار۔ مۄختار گوٚو ییٚتہِ مےٚ اختیار چھُ۔ ژٕ وٕچھ، یہِ کۄس کَتھ، یہِ تَگہِ نہٕ مےٚ وَننی۔ بہٕ کیٛاہ وَنناوَن اَتٮ۪ن، یہِ ڈار صٲب کیٛاہ چھُ وَنان؟ لاہوٗت چھُم مۄختار، یعنی مۄختار گوٚو اٮ۪ٹارنی۔ أسۍ چھِ وَنان مۄختار نامہٕ ہسا چھُ قونوٗنی ٹٔرٕم۔ دِنہٕ وول، بٲگرَن وول۔ مٲلِک دِوان، کانٛہہ مٲلِک دِوان بیٚیِس، مےٚ ہسا چھُے ژےٚ پننہِ مۄختار نامہٕ دیُتمُت۔ یعنی یہِ ژےٚ خۄش گژھی وۄنۍ تہِ کر۔ تہِ کر۔ خواہ تُہٕنٛدِس باغس پٮ۪ٹھ آسہِ سُہ، ڈوٗنۍ کُلِس پٮ۪ٹھ آسہِ، گرس پٮ۪ٹھ آسہِ، چھا زٔمیٖن، پتہٕ چھُ ہُے آسان مٲلِک أہٕنٛدِ بدلہٕ۔ یہِ دِوان مۄختار۔ یہِ چھُ وَنان تَتٮ۪تھ، مےٚ دِژ تَتہِ اٮ۪ٹارنی۔ اٮ۪ٹارنی۔ انگریزی لفظ۔ مےٚ ہسا دیُت تَتہِ مۄختار نامہٕ۔ گۄڈٕ چلاوان چھُس تَتہِ بہٕ۔ اٮ۪ٹارنی چھےٚ تَتہِ مےٚ۔ ماشاء اللہ۔ لاہوٗت چھُم مۄختار۔ مۄختار، مۄختار گوٚو مےٚ چھُ اختیار تَتہِ۔ اختیار۔ بہٕ وَنٮ۪س مۄختار، کانٛہہ کٲنٛسہِ وَنان، ہے، ژےٚ کیٛاہ مۄختار چھُ یَتھ منٛز؟ یعنی ژےٚ کیٛاہ اختیار چھُ یَتھ منٛز؟ ژےٚ کیٛاہ حق چھُ یَتھ منٛز؟ بہٕ چھُس وَنان، ہے، مےٚ چھُ مۄختار، یہِ کیٛاہ اٮ۪ٹارنی چھےٚ مےٚ؟ مےٚ یَس خۄش گژھِ تَتھ۔ جج تہِ چھُ وَنان، ژےٚ چھے سا اٮ۪ٹارنی تُہٕنٛدِ بدلہٕ، چھُ ہاوان کاکُد۔ پَتہٕ چھُ بَنان ہُمِس مٲلکہٕ سٕنٛدِ بدلہٕ یِہوٚے۔ یہِ چھُ وَنان، بہٕ چھُس تَتہِ مٲلِک۔ ژٕ وٕچھ کیٛاہ چھُ یہِ وَنان۔ مگر یہِ کۄس ایج چھےٚ؟ شُرۍ ایج۔ شُرۍ۔ أمِس کَتھ چھےٚ باقٕے پیٖر بکار؟ چھےٚ تہِ نہٕ پَتہٕ دٔلیٖل رحمت ڈارنٮ۪ن مُرشِدَن ہِنٛز کٲنٛسے۔ کٲنٛسے مُرشِد سٕنٛز دٔلیٖل چھَنہٕ، أمِس ہسا اوس پَتہٕ ہُہ مُرشِد، ہُہ مُرشِد۔ حالانکہِ گوٚمُت آسہِ سُہ، کیٛازِ وُنہِ ٲس وٲنٛس سٲرٕے بقایا۔ یہِ چھُ وُنہِ 12-13 وُہُر، أمۍ آسہِ لگ بگ 90 ؤری یا 85 ؤری وٲنٛس گُزٲرمٕژ۔ أمۍ آسن نہٕ بُزرگ وٕچھمٕتۍ، أمۍ آسن نہٕ پیٖر وٕچھمٕتۍ، یہِ آسہِ نہ گوٚمُت تہِ مُرشِدَن نِش۔ مگر دٔلیٖل چھِ صرف اَتٮ۪ن یہِ، یۄس دٔلیٖل لگ بگ وُنہِ عامَس نِش چھَنہٕ۔ خبر، یہِ چھِ شاید نٔو دٔلیٖل یِوان آز برونٛہہ کُن رحمت ڈار صٲبٕنۍ تہٕ ییٚمِس حضرتِ، یہِ ہسا یہِ خواجہ خضر۔ حالانکہِ سُہ تہِ چھُس نہٕ تعلیٖم دِوان کِہیٖنۍ۔ تٔمِس ٲس ترٛےٚ۔ ہتا محمد گٲمِس دیُتُن تَمے دام۔ سُہ چھُ مۄکرٕے دٔلیٖل۔ مثلاً، تَمے دام چھُنہ بظٲہِر، سٲری ما چھِ چٮ۪وان؟ منہٕے چھُس، ییٚلہِ ژھانٛڈان منہٕے چھُس۔ یا چھٲتۍ وٲتۍ چھِ گژھان خراب۔ سُہ کوٚت ووت؟ محمد گٲمی کوٚت ووت؟ تٔمِس کۭتیٛاہ علم گٔے یَلہٕ؟ ییٚمہِ سۭتۍ ترٛیش دِژٕن، ییٚمِچ چھِ ترٛیشہِ نٲر چیٚیہِ۔ ژٕ وٕچھ، ییٚمہِ سُنٛد مقام کیٛاہ آسہِ تیٚلہِ گوٚمُت؟ یُس آبِ حیات چھُ، یُس شریعتن تہِ دوا چھُ۔ اگر أسۍ محمد گٲمِنَس پٮ۪ٹھ کَتھ کرو، ہے، تَمٲکۍ دام دیُتہَس، أڑۍ دَپان، ہے، تَمٲکۍ دام دیُتہَس، سُہ چھُ موٚکرُے، تَمٲکۍ دامنَس مانو نہٕ أسۍ۔ مگر ییٚتٮ۪ن چھُ آبہٕ نٲر یہِ چٮ۪وان۔ ژٕ وٕچھ ڈار صٲبَس کیٛاہ آسہِ أنٛدرٕ گوٚمُت، بیٚیہِ اوس نا فاقہٕ وٲنی۔ ییٚلہِ فاقہٕ وٲنۍ، تَمہِ ساتہٕ چھےٚ توٚت تُلان وٕچھان، یہِ چھےٚ توٚت تُلان، أمِس کوٗتاہ میوٗٹھ لَگان چھُ، یہِ ٲسۍ تَن أمِس پھۄہرِ، یہِ چھُ پھۄہرِ تہِ ژاپان پَتہٕ۔ پَتہٕ چھُ یَڈٕ یِتھ یہِ وَنان، نہ، یَتھ چھُ یِہوٚے فوڈ باسان مےٚ۔ تہٕ مےٚ باسان، أمِس ٲسۍ نہٕ وۄنۍ، مےٚ باسان، ظٲہری پٲٹھۍ کِہیٖنۍ، مگر تَمہِ پَتہٕ تہِ آسَن أمۍ کٔرمٕتۍ۔ مگر دٔلیٖل چھےٚ اَتٮ۪تھ یِہوٚے۔ تہٕ یہِ چھِ نٔو دٔلیٖل یِوان سانٮ۪ن سامعیٖنَن برونٛہہ کَنہِ، تِم گژھن خۄش گژھٕنۍ، تِم گژھن، یہِ ہسا یہِ، مرحبا کَرٕنۍ ڈار صٲبَس تہٕ بیٚیہِ یہِ زوٚن تھاوُن کہِ ڈار صٲب کَمہِ معیارُک چھُ۔ اگر أسۍ یِہوٚے غزل نِمو، سٲرٕے غزل تھاوو برونٛہہ کَنہِ، پَتہٕ کَرو سٲرسٕے غزلہِ، یہِ ہسا یہِ، اَتھ معنی۔ مےٚ باسان، یہِ چھِ کٲفی۔ یہِ چھِ کٲفی، أمۍ چھِ تِمن مرحلن ہٕنٛز دٔلیٖل ؤنمٕژ اَتھ منٛز، بشیر صٲب، یِم وُمبٕر کٔڑِتھ اکھ فقیٖر حٲصِل کران چھُ۔ تِم سٲری منزلہٕ گٔے أمِس طے کران نظرِ سۭتۍ، کیازِ نظرِ سۭتۍ چھُ عالم بدلان۔ نظرِ سۭتۍ چھُ بالکل ٹوٹلی تقدیٖر بدلان۔ یِہوٚے بدلیو أمِس سورُے تقدیٖر اَمہِ ساتہٕ۔ بیٛاکھ اکھ بجر چھُ اُہُنٛد، سُہ گوٚو أمۍ سُنٛد یُس طٲلب چھُ، سُہ چھُ قٲدر صٲبِ کینٛہہ۔ قٲدر صٲبِ کینٛہہ نہٕ، یُس صوٗفی شٲعرو منٛزٕ تھدِ پایُک اکھ گاشہِ منارٕ چھُ۔ زبردست صوٗفی شٲعر چھُ قٲدر صٲب کینٛہہ نہٕ یِوان ماننہٕ۔ قٲدر صٲب کینٛہہ نہٕ گوٚو سُہ صوٗفی شٲعر یُس دَپان چھُ، مےٚ چھُنہٕ نہ جنتٕچی ضروٗرت، نہ چھُم جہنمٕچی ضروٗرت۔ دۄشوَے کٔرِم یکجا، کٔرمَس توٗرۍ حوالَے۔ سُہ چھُ وَنان أکِس جایہِ أتھۍ غزلہِ منٛز، گَتھ کٔرۍ مےٚ نارَس پَتھ۔ بہٕ ہسا چھُس نارسٕے پَتہٕ أنٛدۍ أنٛدۍ دَزان تہٕ مےٚ کیٛاہ زالَن تَتہِ؟ ہاں، پان زولُم بے گُمانٕے۔ عشقہٕ کِس نارَس پٮ۪ٹھ چھُ مےٚ پان زولمُت، جہنم زالن کیٛاہ مےٚ تَتہِ؟ پَتہٕ ووت جنت تہٕ، یہِ ہسا یہِ، جہنم۔ مےٚ ہسا کٔرٕس جنت تہِ توٗرۍ حوالہٕ تہٕ جہنم گوٚو ٲسۍتھٕے۔ یہِ چھُ قٲدر صٲب کینٛہہ نہٕ۔ قٲدر صٲب کینٛہہ نہٕ، رحمت ڈارُن طٲلب آسُن، یہِ چھُ بیٛاکھ معیار أمِس۔ ییٚلہِ زَن تشنگی آسہِ، اما یہِ قٲدر صٲب کینٛہہ نہٕ، أمِس کُس وۄستاد آسہِ؟ ییٚلہِ سٲنۍ سامعیٖن چھِ بوزان، قٲدر صٲب کینٛہہ نہٕ کَمہِ معیارُک اوس، وۄستاد کَمہِ معیارُک چھُ أمِس؟ تٔمۍ کوٚت چھُ یہِ تیٚلہِ واتنومُت؟ اَتٮ۪ن چھِ بیٛاکھ اَکھ مُبارکٕچ کَتھ وَنہٕ بہٕ، خوشی ہٕنٛز کَتھ، یُس وۄنۍ قٲدر صٲب کینٛہہ نہٕ چھُ۔ تُہُنٛد طٲلب چھُ وۄستہٕ حبیٖب واگڑ، وۄستہٕ حبیٖب واگڑ، بیٚیہِ وۄستہٕ خٲلق بٹہٕ مالیُن۔ یِم دۄنوَے پیٖر چھِ صمد میٖر صٲب۔ صمد میٖر صٲبَس۔ یہِ ووٚن مےٚ اوترٕ تہِ، قٲدر صٲبِ کینٛہہ بٔڑۍ طٲلب چھِ وۄستہٕ حبیٖب، یعنی دٔسِل اوس سُہ، تَوَے چھِ وَنان وۄستہٕ، وۄستہٕ حبیٖب واگُر بڈگام خان صٲب۔ واگر حظ، واگر۔ توٚتَتھ چھُ گۄڈٕ گوٚمُت صمد صٲب، سُہ وۄستاد کرنہِ۔ پتہٕ ییٚلہِ سُہ بڑیو، تٔمی ووٚنُس پتہٕ، وۄنۍ چھُ مےٚ بیٛاکھ بوے وۄستہٕ خٲلق۔ کیٛازِ سُہ تہِ اوس قٲدر صٲب کینٛہہ نٕے، یہِ تہِ چھُ قٲدر صٲب کینٛہہ نٕے۔ پتہٕ پیوٚو صمد میٖر صٲبَس بٹہٕ مالیُن گژھُن، وۄستہٕ خالقَس نِش۔ تٔمِس سۭتۍ اوس پَتہٕ دٔسِل کٲم تہِ سُہ کَران۔ مگر دٔسِل کٲم ییٚلہِ اوس، یہِ چھےٚ صمد میٖر صٲبُن دٔلیٖل، یہِ سُہ زینان اوس، تہِ اوس نہٕ سُہ رَٹان اَتھَس منٛز کینٛہہ، تہِ اوس دِوان پنٛنِس پیٖرَس۔ اَدٕ ییٚلہِ پیٖرَس خۄش گژھِ، بہٕ دِمہٕ أمِس کینٛہہ، تہٕ تٔتھۍ پٮ۪ٹھ اوس یہِ ہسا یہِ قناعت کران صمد میٖر صٲب۔ وَنُن چھُنہٕ اَسہِ وۄنۍ تہِ کینٛہہ۔ وَنُن چھُ، یُس وۄنۍ صمد میٖرُن شاخ چھُ، سُہ تہِ چھُ اَتٮ۪تھ نیران، شجرے طریٖقت کہِ حِسابہٕ۔ گوٚو، سٲنِس صمد میٖرَس چھُ بڑٕ بٕڈِ بب شجرے طریٖقہٕ اندر رحمان ڈار صٲب۔ یہِ چھُ بیٛاکھ وجہ، صمد میٖرُن مقام کوٗتاہ تھوٚد چھُ، وۄستہٕ حبیٖبُن کوٗتاہ آسہِ، وۄستہٕ خٲلقُن کوٗتاہ آسہِ، تہٕ پتہٕ قٲدر صٲبہِ کینٛہَن کوٗتاہ آسہِ۔ قٲدر صٲبہِ کینٛہَن چھِ سٮ۪ٹھاہ عروٗج چھُ تِہُنٛد، چھا؟ اگر کمٕے غزل تہِ تٕہٕنٛدۍ نٔنۍ چھِ، مگر تسلیٖم چھُ سُہ تصوف کِس دُنیاہَس منٛز، معرفت کِس دُنیاہَس منٛز چھا تسلیٖم، تیوٗت تسلیٖم شُمارٕے چھُنہٕ۔ مگر ییٚلہِ أسۍ وٕچھان چھِ، اما یہِ، أمِس کُس آسہِ مرشد؟ أمِس چھُ مرشد یِہوٚے حضرت رحمان ڈار صٲب رحمتہ اللہ تعالیٰ علیہ۔ یہِ چھُ بیٛاکھ أہٕنٛدِ بجرُک، أہٕنٛدِ تھزرُک اکھ بیٛاکھ مقام کہِ أمِس چھُ طٲلبِ علم، أمِس چھُ مُریٖد، أمِس چھُ طٲلب، طٲلبِ صادق کُس؟ قٲدر صٲب۔ حضرت، ییٚتٮ۪تھ تہِ حقیٖقتاً یہِ زَن مولانا صٲبَن ووٚن تہٕ ییٚتٮ۪تھ توٚر اَسہِ فِکرِ کہِ ییٚتٮ۪تھ أسۍ ییٚلہِ وٕچھان چھِ صمد میٖر صٲبَن شاستر کوتاہ چھُ تٔمۍ ووٚنمُت، تٔمۍ کوتاہ چھُ اَمِچ ذِکِر کٔرمٕژ تہٕ تصوفَس مُتعلِق کیٛاہ تہٕ گوٚو مانا جانا تھدِ پایہِ چھِ اَکھ ہستی اَکھ تہٕ أمِس چھُ شاخ رَلان أمِسٕے رحمان ڈار صٲبَس۔ اوٚتام چھِ بَڑٕ بٕڈِ بَب، اوٚتام چھِ اَکھ زٕ پیٖر۔ بٕڈِ بَب چھُس قٲدر صٲب کینٛہہ طریٖقت کِس حِسابَس۔ بَڑٕ بٕڈِ بَب گوٚو رحمان ڈار صٲب گوٚو۔ بَڑٕ بٕڈِ بَب چھُ۔ گوٚو رحمان ڈار صٲب۔ آگُر چھُ اَتہِ رحمان ڈار صٲب اَتٮ۪تھ۔ گوٚو رحمان ڈار صٲبُن چھُ اَسہِ پانَے اَتٮ۪تھ تَران فِکرِ کہِ یہِ کَمہِ معیارُک چھُ اوسمُت۔ تہٕ ژَکہِ کَتہِ ییٚلہِ وٕچھان چھِ أسۍ أکۍ آبہٕ دامَن أکۍ۔ وٕچھ حظ، ڈار صٲبٕنۍ چھِ یِم غزلہٕ چھےٚ، رٲیِس تَل تہِ آسہِ واریاہ۔ واریاہ آسہِ۔ کیٛازِ تَمہِ ساتہٕ ییٚلہِ نہٕ اُہُنٛد زایہِ سَنہٕ اوس لیکھِتھ، اوس ما چھُ؟ کیٛازِ اوس سا تَمہِ ساتہٕ اِنتظام آسہِ ہے، واریاہ کَم آسہِ ہے، یُس نہ اِندراج کَرنُک چھُ۔ ییٚلہِ نہٕ زایہِ سَنہٕ اُہُنٛد اوس لیکھِتھ، رٔژھرِتھ یا کُنہِ جایہِ لیوٚکھمُت، اُہُنٛد کلام کَتہِ آسہِ؟ یہِ کوٗتاہ آسہِ روومُت؟ تَمہِ ساتہٕ ٲسۍ نہٕ صندوٗق تہِ کِہیٖنۍ۔ تَمہِ ساتہٕ ٲسۍ کاغذ تھاوان لیٚجَن منٛز، نَٹٮ۪ن منٛز، لۄپنٮ۪ن منٛز ٲسۍ نہ تھاوان۔ أہٕنٛدۍ یِم لیکھمٕتۍ کاغذ تہِ بٕرزٕ آسان، تَمہِ ساتہٕ کَتھ پٮ۪ٹھ آسہِ ہم لیوٚکھمُت، سُہ تہِ آسہِ ہے کٲنیَن پٮ۪ٹھ، نَٹٮ۪ن منٛز آسان۔ گوٚو واریاہ کلام آسہِ دستہٕ برُد گوٚمُت، رٲیِس تَل روٗدمُت۔ کینٛہہ کلام یُس اَسہِ نِش ووتمُت چھُ وۄنۍ، مُبارک تِمن یِمو سُہ کلام اَسہِ نِش واتنوو۔ تَتٮ۪تھ ییٚلہِ باقٕے غزل أسۍ پَران چھِ، باقٕے کلام أسۍ اُہُنٛد پَران چھِ، یہِ چھِ ابتدٲیی غزل، یۄس نہٕ مےٚ ؤنۍ۔ معرفت مۄیہِ سۭتۍ بہٕ دِل بیدار گوس، پرزنومَے۔ تہٕ باقٕے کلام کوٗتاہ معیٲری آسہِ پَتہٕ، ییٚلہِ یہِ وٲنٛسَٹھ آسہِ بَنیومُت، ییٚلہِ أمۍ واریاہ وٕچھمُت آسہِ، ییٚلہِ أمِس یِم منظر یَلہٕ گٔے۔ تہٕ أہٕنٛدِس شٲعری منٛز چھِ زٕ نظمہٕ وَنو أسۍ، اَکھ گٔے ششرنگ، بیٚیہِ گوٚو تدبیٖر کران عمر مالہِ رٲوُم۔ یِم چھِ مشہوٗر زٕ تصوف چہِ نظمہٕ۔ یِمن دۄن تصوف چٮ۪ن نظمن منٛز چھِ طریٖقتٕکۍ تِم سٲری مرحلہٕ، راہِ سلوٗکٕکۍ تِم سٲری مرحلہٕ یِم أکِس سٲلِکس پیش یِوان چھِ۔ مثلاً ییٚمہِ ساتہٕ أسۍ تدبیٖر کران، یہِ غزل چھِ أسۍ پران، تتٮ۪ن چھُ یِوان اکھ لفظ، سمٕے کِس سمندرس کرٛوٗٹھ پیوم پکنُے، تتھ چھنہٕ تھکہٕ جاے کُنے۔ گوٚو، بہٕ ہسا چھُس تتھ سمندرس پکان، یُس أسۍ وُنہِ ٲسۍ کران کتھ، نہ چھُ تتھ ابتدا تہٕ نہ چھُ تتھ انتہا۔ أتھۍ سمندرس منٛز چھُ سٲلکس آسان پکُن، تھکہٕ ورٲے، تتہِ چھُنہٕ کُنہِ جایہِ پینڈا وینڈا نظرِ گژھان کینٛہہ۔ بیٚیہِ جایہِ چھُ أتھۍ نظمہِ منٛز نوٗن زن لوٚگُس گلنے، یعنی یِتھ پٲٹھۍ نوٗن گلان چھُ آبس منٛز، خاص کر تٔتِس آبس منٛز، یِتھے پٲٹھۍ حظ چھُ اکھ سٲلِک گلان اتھ شہرس منٛز، نوٗن زن لوٚگُس گلنے۔ بیٛاکھ چیٖز چھُ تَتٮ۪تھ، پوٚت ٲسۍ زِ نہٕ پھیران، بہٕ ہسا پھیرٕ ہا پوٚت، مگر پھیرٕ کوٚت؟ چھا؟ نوٗن زن لوٚگُس گلنہِ، شِشتٕرس ژٲن گوٚم۔ یہِ تہِ چھُ اکھ لفظ۔ یعنی بہٕ ہسا اوسُس شِشتٕر، یا اگر اتھ سلوٗکس منٛز شِشتٕر ہیوٗ کوٗٹھ تہِ آسہِ، تتھ تہِ ہسا چھِ ژٲن گژھان اتھ وتہِ منٛز۔ گوٚو، یِم چھِ تِم الفاظ یِم اتھ نظمہِ منٛز چھِ تہٕ یِم أمِس سٲلکس پٮ۪وان چھِ مرحلہٕ پاس کرٕنۍ۔ پوٚتُس چھُ یہِ أکِس وۄمیدِ پٮ۪ٹھ یہِ کرٛاس کران سورُے یہِ سمیُک سمندر۔ پوٚتُس چھُ یہِ دَپان، تامَتھ بوٗزُم سُہ رب العالمیٖن کٲنٛسہِ چھُنہٕ کھٲلۍ ترٛاوان۔ یِتھ پٲٹھۍ لَلہٕ موج چھِ اَتھ سوٚدرَس منٛز وَنان پَتہٕ، کَتہِ بوزِ دَے مےٚ تہِ دی تار۔ یِتھَے پٲٹھۍ چھُ ڈار صٲب تہِ اَتھ سمٕے کِس سمندرَس منٛز، اَتھ کرٛیٖٹھِس مٔنٛزلَس منٛز یِم سٲری کرٛیٖٹھۍ مٔنٛزلہٕ طے کران کران وَنان پَتہٕ، تامَتھ بوٗزُم، مےٚ ہسا گٔے کَنوان زَن، یا مےٚ ہسا پیٚیہِ نظر زَن خۄداے سٕنٛدِس رحمتَس پٮ۪ٹھ۔ یِتھ پٲٹھۍ سٲنِس حضرتِ آدمَس پٮ۪ٹھ پیٚیہِ پَتہٕ نظر آسمان کُن، اَتہِ وُچھُن کلمہٕ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِہوٚے اوٚنُن وسیٖلہٕ، گوٚو رحمتَس پٮ۪ٹھ پیٚیَس نا نظر۔ پَتہٕ گوٚو 300 وٲرۍ، 400 وٲرۍ توبہٕ قبوٗل۔ یِتھَے پٲٹھۍ چھُ ڈار صٲب تہِ وَنان، ییٚلہِ ہسا بہٕ اَتھ شہرَس منٛز پَکان اوسُس، اَتھ تصوف کِس صوٗفی سلسلس منٛز، سُہ راہِ سلوٗک کِس اَتھ سمایَس منٛز اوسُس بہٕ پَکان، کرٛیٖٹھِس مٔنٛزِلَن منٛز۔ پوٚتُس ہسا گوس بہٕ پَرژھیوٚن، بہٕ ہسا گوس زَن یِہوٚے پھُٹُس، مےٚ ہسا لوٗسۍ۔ تٔتی چھُنہ سُہ وَنان، پٲز پر پھُٹِم، پر ہسا پھُٹۍ مےٚ، پر ہسا لوٗسۍ مےٚ۔ مگر پتہٕ ہسا پیٚیہِ مےٚ اللہ تعالیٰ سٕنٛدِس لا تقنطوا من رحمة اللہ۔ تامتھ بوٗزُم سُہ رب العالمین کٲنٛسہِ چھُنہٕ خٲلۍ ترٛاوان۔ تہٕ پتہٕ ہسا کوٚر مےٚ اَمہِ وۄمیدِ سۭتۍ تِم سٲری منزلہٕ کرٛاس، تِم سٲری مرحلہٕ پاس، یِم اَتھ راہِ سلوٗکس منٛز کرٕنۍ چھِ۔ تہٕ یہِ چھُ یُس تدبیٖر کران یِمن، اگر یہِ سٲرٕے نظم أسۍ پرو وارٕ پٲٹھۍ، اَسہِ گژھن تِم سٲری مرحلہٕ برٛونٛہہ کنہِ، یِم أمِس سٲلکس پیش یِوان چھِ۔ تہٕ ششرنگ یۄس بیٛاکھ أہٕنٛز چھےٚ، ششرنگ چھُ مشہوٗر، یۄس گٮ۪ونہٕ یِوان چھےٚ، یہِ چھِ تصوف چہِ دُنیاہَس منٛز گٮ۪ونہٕ تہِ آمٕژ باضٲبطہٕ پٲٹھۍ تہٕ مشہوٗر تہِ چھےٚ۔ اَتھ ششرنگس منٛز تہِ چھِ کرٛیٖٹھٮ۪ن مرحلن ہٕنٛز دٔلیٖل۔ مثلاً، أکِس جایہِ چھُ اَتھ منٛز دٔلیٖل، پٔہۍ پن بہٕ وٲجنس، لٲجنس ژھٮ۪پن تَے۔ لٲجنس ژھٮ۪پ، یعنی یِتھ پٲٹھۍ پوہُک پن، پوہ چھُ وَنان ہردس۔ ہردس منٛز یِتھ پٲٹھۍ واوٕ سۭتۍ کُلٮ۪ن پن چھٲنۍ لگان چھِ، یِتھے پٲٹھۍ چھُ وَنان رحمت ڈار صٲب، اَتھ راہِ سلوٗکس منٛز ہسا وولُس بہٕ خۄدایَن، پنٕنۍ یارن پٔہۍ پنٕنۍ پٲٹھۍ۔ لوگنس ژھٮ۪پن تَے، پتہٕ چھُنہ سُہ پن آسان اورٕ یورٕ یِتھے پٲٹھۍ آسان۔ أکِس جایہِ چھُ وَنان اَتھ منٛز، أتھۍ نظمہِ منٛز، المن بہٕ کھٲجنس، وُنہِ چھُم ہمن تَے۔ بیٚیِس جایہِ چھُ وَنان، مےٚ ہسا چھوٚتیو وۄنۍ پان، مےٚ ہسا چھوٚتیو وۄنۍ ریش تہِ، مگر وُنہِ تہِ چھُم زاگان ہِتن۔ یعنی بہٕ ہسا گوس وۄنۍ بٕڑٕ، بہٕ ہسا چھُس لوسنس قبرِ پٮ۪ٹھ بٕڑٕ، مگر وُنہِ تہِ چھُم زاگان ہِتن۔ گوٚو ییٚلہِ ششرنگ أسۍ پرو، تَتہِ تہِ چھِ یِمنٕے مرحلن ہٕنٛز دٔلیٖل۔ تدبیٖر کران یۄس یہِ نظم چھِ، اَتھ منٛز چھِ یِمنٕے، تہٕ باقٕے غزلن منٛز گٔے أتھۍ سۭتۍ۔ اگر یِمے زٕ نظمہٕ أمِس شمس، رحمت ڈارنِس آسان، یہِ تہِ چھِ اکھ تصوفٕچ بٔڑ بارٕ دٔلیٖل أہنٛدِ تس۔ بیٛاکھ چھِ أمۍ بیٛاکھ ؤنمٕژ ماچھ تُلُر تہٕ بیٚیہِ مٔچھ۔ مَچھِ ہُنٛد معیار کیٛاہ چھُ، ماچھ تُلرِ ہُنٛد معیار کیٛاہ چھُ؟ سُہ تہِ چھُ اکھ کہانیا اکھ، یِتھ پٲٹھۍ صمد میٖر صٲبن اَکہٕ ننُن ووٚن، یا یِتھ پٲٹھۍ وہاب صٲبن، یہِ ہسا یہِ ووٚن ژۄندن کُل، یِتھے پٲٹھۍ چھُ ییٚمۍ تہِ ووٚنمُت ماچھ تُلُر تہٕ بیٚیہِ مٔچھ۔ سُہ تہِ چھُ اکھ الگ اکھ ہسٹریا ہِش، ماچھ تُلرِ کُس معیار چھُ تہٕ مَچھِ ہُنٛد کُس معیار چھُ۔ بیٚیہِ چھِ ورگہٕ الگ الگ غزل، الگ الگ نظمہٕ۔ تہٕ ییٚلہِ وۄنۍ سَنو، یہِ کَتھ سۭتۍ اوس؟ یہِ اوسا وحدت الوجود کِس معیارَس منٛز کِنہٕ وحدت الشہوٗد؟ حضرت، ییٚتٮ۪تھ گٔے اَسہِ ذِکِر ییٚمِچ کہِ یُس زَن مولانا صٲبَن ووٚن کہِ یِمَن غزلَن منٛز کَمِچ کَمِچ چھےٚ أمۍ ذِکِر کٔرمٕژ تہٕ پَنُن، اَتھ وَنو، بَنُن چھُ أمۍ برٛونٛہہ کَنہِ ترٛوومُت۔ تہٕ ییٚتٮ۪تھ کَرہاو أسۍ گُزٲرِش مولانا صٲبَس کہِ اَسہِ چھِ لگ بگ سٲری گژھان یِم نظرِ وحدت الوجوٗدٕکۍ قٲیِل یِم ٲسۍمٕتۍ چھِ۔ تہٕ ییٚتٮ۪تھ ؤنۍتو اَسہِ کہِ یہِ رحمان ڈار صٲب تہِ اوسا وحدت الوجوٗدٕے کِنہٕ یِم چھِ سٲری، یُس زَن کٔشیٖرِ ہُنٛد تصوف چھُ، کٔشیٖرِ منٛز مےٚ باسیو اَکھ کَتھ کَرٕ بہٕ ایٖجاد ییٚتٮ۪تھ، ایٖرانُک یُس تصوف چھُ، ایٖرانی صوٗفی شٲعر یِم چھِ، یا عربٕکۍ، یا باقین مُلکَن ہٕنٛدۍ، ییٚلہِ أسۍ پَتہٕ، بہٕ وَنہٕ پَنٕنۍ دٔلیٖل، یِم اصطلاحات کٲشرِ صوٗفی شٲعرو استعمال کٔرمٕتۍ چھِ تصوف کہِ حسابہٕ، راہِ سلوٗکس منٛز، تِم چھِنہٕ مےٚ ایٖرٲنۍ تصوفس منٛز گژھان نظرِ کینٛہہ۔ خاص شیخ سعدی رحمتہ اللہ علیہ چھُ، حافظ شیرازی چھُ، یا باقٕے چھِ، یِم شمس فقیٖر صٲبن، رحمان ڈار صٲبن، محمود گٲمی صٲبن یا باقٕے صوٗفی شٲعرو تَمہِ آیہِ تِمن اصطلاحاتن ہٕنٛز دٔلیٖل کٔر، تِمن مرحلن ہٕنٛز دٔلیٖل کٔر، تِمن مقامن ہٕنٛز دٔلیٖل کٔرمٕژ چھےٚ کٲشرِ شٲعری منٛز، سُہ ہُہ معیار چھُنہٕ تَتہِ مےٚ گژھان نظرِ کینٛہہ۔ یوٗت چھُ سٲنۍ صوٗفی شٲعری سٮ۪ٹھاہ تھٔز، سٮ۪ٹھاہ بٔڑ تہٕ سٮ۪ٹھاہ أمیٖر۔ تہٕ سٲنۍ صوٗفی شٲعر تہِ چھِ روٗزمٕژ أتھۍ، یہِ ہسا یہِ وحدت الوجوٗد کِس حسابس منٛز۔ مثلاً، ییٚتٮ۪ن گژھِ مےٚ یاد پیوٚن، فرماوان چھُ ڈار صٲب، ترٛٲوِتھ چھُ زٲیِل زال، ترٛٲوِتھ چھُ یَتھ کایناتَس منٛز خۄدایَس، ترٛٲوِتھ چھُ زٲیِل زال، ہیٚرِ بۄن چھُ مالا مال۔ ترٛٲوِتھ چھُ زٲیِل زال، ہیٚرِ بۄن چھُ مالا مال، سٲرسٕے سمسارس تہٕ چیونس بہٕ پانے مس۔ یعنی سٲرسٕے سمسارس تہٕ، سمسارٕچ دٔلیٖل آیہِ نا، سٲرسٕے کایناتس منٛز چھُ دَیہِ سُنٛد زال، یتھ زالس گٔنڈِتھ چھِ سٲرٕے کاینات۔ یہِ گوٚو وحدت الوجوٗدٕچ دٔلیٖل۔ وۄنۍ یی اَسہِ یہِ وحدت الوجوٗدٕچ یہِ زٲیِل زال کیٛاہ گوٚو، ترٛٲوِتھ کِتھ پٲٹھۍ چھُ یہِ زٲیِل زال؟ اتھ گژھِ نہ چشمہٕ آسنہِ صاف، اتھ گژھِ نہ غفلت چشمہٕ، اتھ گژھِ نہ دِلس آسُن مل ووٚتھمُت۔ یہِ ما یی سارنٕے اتھِ، زٲیِل زال کپٲرۍ چھُ وہران؟ عامس ما یی اتھِ؟ عٲلمِ ظٲہِرس کیٛاہ یی اتھِ؟ تہٕ اَسہِ ہِوٮ۪ن نفرن کیٛاہ یی اتھِ؟ اتھ چھُ شرط۔ ٹھرِ چھے دِلٕچ ژھاے، یہِ چھُ ڈار صٲبٕے وَنان۔ تۄہہِ ہسا ییٖہو یہِ اَتھِ وحدت الوجوٗد، یہِ داے ژۄپٲرۍ، پَتہٕ داے وَنوس، خۄدا وَنوس، اللہ وَنوس، کیٛاہ وَنوس، یہِ ہسا ییٖہو تۄہہِ اَتھِ ژۄپٲرۍ۔ فأینما تولوا فثم وجه الله، اَتھ ہسا چھُ وجہ کہِ اَسہِ چھِ ژھاے، چشمَن چھِ ژھاے، دِلَس چھِ ژھاے، اَسہِ چھُ پردٕ اَکھ، غفلتُک پردٕ۔ دَپان ٹھرِ چھے دِلٕچ ژھاے، سۄے چھے دِلٕچ راے، سۄے چھے دِلٕچ راے۔ ٲیِنہٕ رَٹھ دَرِ دَستَے، چیونَس بہٕ پانَے مَستَے۔ ژٕ رَٹھ سُہ ٲیِنہٕ برونٛہہ کَنہِ، یعنی دِل، مگر ییٚلہِ صاف آسی، پَتہٕ ہسا وٕچھَکھ ژٕ اَمہِ ٲیِنہٕ منٛز سٲرٕے دٔلیٖل کایناتٕچ۔ گوٚو وحدت الوجوٗد دٔلیٖل یی ژےٚ، دَے یی ژےٚ ژۄپٲرۍ نظرِ، مگر کر؟ ییٚلہِ ٲیِنہٕ آسہِ، ٲیِنَے سِکندری آسی، جامِ جم آسی ژےٚ برونٛہہ کَنہِ۔ اَتھ ووٚنُکھ اَتھ ٲیِنَس پَتہٕ یا ٲیِنَے سِکندری یا جامِ جم۔ تہٕ ییٚتٮ۪ن ووٚن أمۍ، ٲیِنہٕ رَٹھ دَرِ دستہٕ، رَٹھ جامِ جم برونٛہہ کَنہِ، رَٹھ آیِنَے سکندری برونٛہہ کَنہِ۔ تَمہِ مٔنٛزۍ ٲسۍ تِم سٲرٕے کایناتٕچ دٔلیٖل وٕچھان۔ تہٕ اَکھ عٲرِف چھُ پنٛنِس ٲیِنَس برونٛہہ کَنہِ رٔٹِتھ یِم سٲری منظر وٕچھان، یِتھ پٲٹھۍ ڈار صٲبَس ہۄ ترٛیش چٮ۪تھ با دِل بیدار گوٚوُس۔ دِلَس ژٔل نا سورُے کینٛہہ۔ أمۍ روٚٹ وۄنۍ دِل برونٛہہ کَنہِ۔ ییٚلہِ دِل روٚٹُن برونٛہہ کَنہِ، بہٕ ٲسۍ ییٚتہِ ٲیِنہٕ۔ پَتہٕ وَنان چھُ، پَرزٕنوومَے سمسار۔ پَتہٕ چھُ وَنان، بہٕ ہا وَنہٕ ہا اسرار، مگر وَنہٕ کَس؟ پَتہٕ چھُ یہِ وَنان، شُنیا گٔژھتٕے۔ گوٚو، یہِ ووت پَتہٕ توٚتَتھ۔ تہٕ ییٚتٮ۪ن چھُس بہٕ وَنان، یہِ وحدت الوجوٗدٕچ دٔلیٖل چھَنہٕ وَننٕچ دٔلیٖل۔ یہِ چھُ شُر تہِ وَنان، بشیٖر صٲب، ییٚلہِ ژٕ بیٚہکھ نا، شُر تہِ چھُ وَنان وحدت الوجوٗد وَن ژٕ۔ ریڈیو کشمیٖر تہِ وَنان وحدت الوجوٗد وَن۔ ییٚتٮ۪ن ووٚن أمۍ، نہ، یہِ چھَنہٕ سہل کَتھا کینٛہہ، یہِ وحدت الوجوٗدٕچ دٔلیٖل یی تیٚلے اَتھِ، تیٚلے بوزنہٕ، ییٚلہِ دِلَس ژھاے ژَلہِ۔ ٹھرِ چھے پَنٕنۍ ژھاے، سۄے چھے دِلٕچ راے۔ ٹھرِ چھے پنٕنۍ ژھاے۔ پنٕنۍ ژھاے گٔے یُس پانہٕ اِنسانس پنُن وجوٗد چھُ۔ یہِ چھُ حجاب الاکبر أمِس۔ چھُ أمِس پردٕ۔ خواہ علمُک باو چھُ أمِس آسان، جوٲنی ہُنٛد باو، زاننُک باو، یہِ چھُ أمِس پردٕ بنان، یہِ چھُ أمِس رُکاوٹ بنان بُتھِ۔ تہٕ فقیٖرو ووٚن تہٕ ڈار صٲب چھُ اَتٮ۪تھ وَنان، یہِ پننہِ وجوٗدُک پردٕ تُل ژٕ تھوٚد۔ یہِ ہا چھِ ژےٚ ٹھرِ بِہِتھ۔ ییٚلہِ ژےٚ یہِ ٹھوٚر ژٔلی، ژٕ وٕچھکھ پتہٕ وحدت الوجوٗد کیٛاہ گوٚو، ژۄپٲرۍ وٕچھکھ ژٕ خۄداے سُنٛد رنٛگ کیٛاہ چھُ۔ تہٕ وَنان چھِ یہِ کہِ یہِ سٲرٕے دٔلیٖل یی تیٚلہِ اَتھِ، ییٚلہِ اِنسانَس دِلٕکۍ یِم ٹھٔرۍ دوٗر گژھن۔ تہٕ وحدت الوجوٗدُک قٲیِل اوس رحمان ڈار صٲب تہِ، باقٕے صوٗفی شٲعر تہِ۔ تہٕ اِنشاء اللہ رحمان بیٚیہِ ساتہٕ کَرو أمِس بحرِ پاکہِ شٲعرِ سۭتۍ باقٕے یِم زَن اَمہِ تصوفٕکۍ بٔڑۍ بٔڑۍ یہِ ہسا یہِ مرحلہٕ پاس کٔرمٕتۍ چھِ، پَتہٕ تِمَن ہٕنٛز دٔلیٖل ؤنِمٕژ چھَنہٕ باقٕے نظمَن منٛز، باقٕے غزلَن منٛز۔ اِنشاء اللہ اگر ٹایم آو کُنہِ ساتہٕ، تۄہہِ سۭتۍ کَرو بیٚیہِ اَتھ پٮ۪ٹھ شراکت۔ تہٕ وٕنکٮ۪س دِیِو تُہۍ رۄخصت، تہٕ تُہۍ تہِ روٗزِو بخیر، أسۍ تہِ روزو بخیر۔ السلام۔ حضرت، تُہۍ ٲسِو بوزان کَتھ باتھ اَکھ، وَنو أسۍ، یۄس ییٚتٮ۪تھ رحمان ڈار صٲب رحمتہ اللہ علیہَس مُتعلِق ٲس، یہِ زَن اَسہِ گۄڈَے ووٚن کہِ آز اوس تِہُنٛد عُرسہِ مُبارک، یۄس اِنشاء اللہ الرحمن اَسہِ ییٚتٮ۪تھ بوٗز۔ تہٕ مےٚ باسان، ییٚمہِ ساتہٕ أسۍ کُنہِ تہِ پٮ۪ٹھ کَتھ کَران چھِ، نَتہٕ کوٚر اَسہِ پَرُس تہِ یہِ پروگرام، تہٕ ییٚمہِ ساتہٕ أسۍ کُنہِ پٮ۪ٹھ کَتھ کَران چھِ، تہٕ حدیٖث مُبارک چھُ کہِ ییٚمہِ ساتہٕ تُہۍ کٲنٛسہِ عٲلمہٕ سُنٛد واز ٲسِو بوزان، ییٚلہِ اَکہِ لَٹہِ تُہۍ کَتھ بوٗزِو، دوٚیمہِ لَٹہِ پَتہٕ یہِ بوٗزِو بیٚیہِ، یہِ گژھِ باسُن کہِ زَن چھُس بہٕ گۄڈٕنِچ لَٹہِ یہِ بوزان۔ تہٕ یِتھَے پٲٹھۍ چھُ ییٚتٮ۪تھ ییٚمہِ ساتہٕ اَسہِ پٔتِم پروگرام أسۍ یاد کَرو، تہٕ ییٚتٮ۪تھ آیہِ اَسہِ واریاہ کینٛہہ نَیہِ کَتھٕ۔ اگر تَمِچ تہِ کانٛہہ کَتھ آیہِ تہٕ یہِ آیہِ بدل أکِس رنٛگَس منٛز، تہٕ اِنشاء اللہ الرحمن ییٚمہِ سۭتۍ سون دِل چھُ محظوٗظ گژھان، تُہۍ تہِ چھُو آسان اِنتظار کَران، واقعی تُہُنٛد لول چھُ اَسہِ سۭتۍ گژھِ آسُن، تُہُنٛد دُعا گژھِ آسُن۔ یہِ چھُ ہدیہ اَکھ یِمَن أسۍ دِوان، تحفہٕ اَکھ۔ اِنشاء اللہ الرحمن پنٛنہِ حِساب چھِ أسۍ کوٗشِش کَران کہِ یُس زَن أسۍ بار بار وَنان چھِ کہِ مولانا صٲبَس نِش یُس یہِ اَکھ واقعی یُس زَن یِمو پانَے اَتھ ناو دیُت، اَکھ تحفہٕ اَکھ، ہدیہ اَکھ چھُ، تہٕ یہِ چھُس بہٕ کوٗشِش کَران کہِ پنٛنٮ۪ن سٲتھیَن تام واتناونٕچ۔ تہٕ اِنشاء اللہ الرحمن تُہۍ کٔرِو یہِ قبوٗل، تُہۍ چھِو کَران تہِ قبوٗل۔ اِنشاء اللہ الرحمن شیئر کٔرِو تہٕ بیٚیہِ لیکھِو اَسہِ کہِ تۄہہِ کِژھ چھِ یہِ سٲنۍ ڈٲلۍ باسان۔ وٕنکٮ۪ن دِیِو اِجازت، بیٚیہِ کُنہِ پروگرامَس منٛز کَرو تۄہہِ سۭتۍ بیٚیہِ مُلاقات۔ السلام علیکم۔